السلام علیکم، آداب، نمستے، ست سری اکال۔ ایک بھارت شریشتھ بھارت شکشت ٹیچر پروگرامس تحت چھُ Indian Institute of Teacher Education، Gandhi Nagar, Gujarat, یہِ آڈیو ویجول کنٹینٹ مختلف علاقٲیی زبانن منٛز تیار کران تہٕ امِچ فنڈنگ چھُ گورنمنٹ آف گجرات برداشت کران۔ مےٚ چھُ ناو ڈاکٹر نذیر احمد بٹ۔ بہٕ چھُس ایسوسیٹ پروفیسر تہٕ صدر شعبہ Education, Government College of Education, Cluster University سرینگرس سۭتۍ تعلق تھاوان۔ میون موضوع چھُ آز فلسفہٕ، امیُک معنی تہٕ امیُک دٲیرہ کار۔ أسۍ ونو فلسفہٕ کتھ ونو۔ اسہِ منٛز چھُ پرٛٮ۪تھ کٲنٛسہِ پنُن فلسفہٕ، حالانکہ اسہِ ہیٚکہِ نہٕ پانس تہِ امیُک پاے ٲسِتھ۔ أسۍ سٲری چھِ مختلف خیالاتن، پنٕنۍ جسمٲنی چیٖزن سۭتۍ بوجن، زندگی ہٕنٛدِس معنیَس، موتس، خدایس، صحیح تہٕ غلطس، خوٗبصوٗرتی تہٕ بدصوٗرتی تہٕ یِتھنٕے ہِوٮ۪ن باقین چیٖزن سۭتۍ۔ بہٕ کرٕ پنُن یہِ لیکچر شروع سوالو سۭتۍ۔ بہٕ ونہٕ، انسان کتہِ آو؟ انسانس کوٚت چھُ گژھُن؟ بہٕ ہے آس تہٕ بہٕ کیازِ آس؟ مےٚ کیٛاہ چھُ ییٚتہِ کرُن؟ صحیح کیٛاہ چھُ؟ غلط کیٛاہ چھُ؟ یہِ چھُ پرزناوُن۔ اتھ متعلق چھِ تحقیق کرٕنۍ۔ یہِ چھُ سرِ عام انُن، امِچ ریئلٹی چھِ سرِ عام انٕنۍ۔ فلاسفی ہُنٛد ساختی معنی، یعنی ایٹمالجیکل میٖننگ آف فلاسفی، یہِ چھُ یوٗنٲنی ہٕنٛدیو دۄیو لفظو منٛزٕ درٛامُت، فِلاس، یتھ ونان چھِ محبت، تہٕ صوفیا، یتھ ونان چھِ دانش، ییٚمیُک معنی حکمتُک محبت چھُ۔ اتھ ونو أسۍ حکمتُک محبت کیٛاہ گوٚو۔ بہٕ دِمہٕ تۄہہِ مثال۔ یوٗلِسِز اوس بادشاہ اکھ اِتھیکہُک۔ أمِس ٲس علمٕچ تریش۔ یہِ اوس دپان، بہٕ کرٕ سٲری سمندر پار، بہٕ گژھٕ توٚتتھ، ییٚتٮ۪تھ زٔمیٖن تہٕ آسمان چھِ پانہٕ ؤنۍ رلان، صرف تہٕ صرف علم حٲصِل کرنہٕ خٲطرٕ۔ چوٗنٛکہِ أمِس اوس مزاج فلسفانہ، اس لیے ٲس أمِس زیادٕ محبت اتھ چیٖزس سۭتۍ۔ توے چھِ أسۍ ونان، لۄکٹہِ پٮ۪ٹھے یۄس ایج بچس چھِ آسان، تتھ منٛز چھُ سُہ زیادٕ کیازِ وٲرڈ استعمال کران۔ یہِ کیٛاہ چھُ؟ یہِ کیٛازِ چھُ نژان؟ یہِ پکھوے چھُ، یہِ کیٛازِ چھُ نژان؟ امِچ کٲم کیٛاہ چھِ؟ یِتھنٕے سارنٕے چیٖزن سۭتۍ چھُ اتھ فلسفس وابستگی آسان۔ بہٕ ونہٕ یہِ چیٖز تہِ، سوال کرُن چھُ نصف علم حٲصِل کرُن۔ أسۍ یِمن چیٖزن متعلق سوال چھِ کھڑا کران، تِمن چیٖزن متعلق چھُ اسہِ قدرتی طور علم حٲصِل سپدان۔ صرف گژھِ انسان سٕنٛدِس گُمانس منٛز یہِ چیٖز آسُن کہِ مےٚ چھُ نوٚو تہٕ نوٚو حٲصِل کرُن۔ علمہٕ باپتھ چھِ حکمت یا پزرُک ژھانٛڈُن فلاسفی ونان۔ تُہۍ وٕچھِو، أسۍ چھِ علمہِ خٲطرٕ سٮ۪ٹھاہ یہِ زاننٕچ کوٗشِش کران کہِ اَسہِ چھِ أنٛدۍ پٔکھۍ جنگل، اَسہِ چھِ دٔریا، اَسہِ چھِ سمندر، اَسہِ چھِ کُلۍ کٔٹۍ، یِمن ہٕنٛز کٲم کیٛاہ چھِ، یِم کیٛازِ چھِ ییٚتٮ۪تھ؟ أسۍ چھِ یِمن چیٖزن سنان تہٕ توے چھِ أسۍ ونان اتھ فلسفہٕ۔ بیٚیہِ ونہٕ بہٕ، یہِ اوس یوٗنانُک اکھ فلسفی یا فلسفہٕ دان، ییٚمِس تھالس ناو اوس۔ تٔمۍ ووٚن، دوٚپُن، ساروی کھۄتہٕ مُشکِل چیٖز چھُ اِنسان سٕنٛدِ خٲطرٕ اِنسان پرزناوُن۔ سمٲجی دانو، اقتصٲدی دانو، نفسیٲتی دانو، مُختٔلِف باقیو یِمو شعبہٕ کیو دانو کٔر سٮ۪ٹھاہ کوٗشِش کہِ أسۍ وٕچھو اِنسان کَمہِ طریٖقہٕ چھُ یِوان پرزناونہٕ تہٕ بہٕ کِتھ پٲٹھۍ ہیٚکہِ ؤنِتھ بہٕ چھُس۔ اتھ منٛز چھُ اسہِ ونُن یہِ چیٖز کہِ کٲشِر پٲٹھۍ چھِ أسۍ مثال اکھ ونان، دپان چھُ، ہُہ کُس، بہٕ کُس، تیٚلہِ وَن ژٕ کُس۔ ہُہ کُس، بہٕ کُس، تیٚلہِ وَن ژٕ کُس۔ یہِ ژٕ کُس ونُن چھُ سٮ۪ٹھاہ مُشکِل، کیازِ أتھۍ چھِ أسۍ ونان اِنسان پہچانُن چھُ مُشکِل۔ اوے چھِ فلاسفی یہِ چیٖز اسہِ سمجھاونس منٛز مدد دِوان تہٕ أسۍ چھِنہٕ ہٮ۪کان پنُن پان بیٚیِس سۭتۍ باقٕے تہِ اتھ چیٖزس سۭتۍ پرزنٲیِتھ۔ اما أسۍ وٕچھو زندگی ہٕنٛدٮ۪ن تصاوُلن منٛز کیٛاہ چھِ اِنسان سٕنٛز کٲم۔ اِنسان چھُ ہیٚرِ بۄن، میون معنی چھُ پوٚتھُر تہٕ نب، یتھ أسۍ زٔمیٖن تہٕ آسمان چھِ ونان، اتھ چیٖزس تہِ سنان کہِ یہِ کتہِ آو، یہِ کتہِ درٛاو۔ اس لیے چھِ أسۍ ونان کہِ ییٚمِس اِنسانس علمٕچ بے تاشا تریش آسہِ، یُس نوٚو تہٕ نوٚوُے یژھان آسہِ ژھارُن، مگر یڈ آسٮ۪س نہٕ یِوان کینٛہہ، تریش آسٮ۪س نہٕ بُجان کینٛہہ، یہِ آسہِ بیٖتہِ تریشہِ ہوٚتُے آسان زٲنِتھ تہِ۔ توے چھِ أسۍ وَنان کہِ پرٛٮ۪تھ کانٛہہ چیٖز زانُن چھُنہٕ اِنسان سُنٛد بَس کینٛہہ، کیٛازِ یہِ چھُنہٕ فرشتہٕ کینٛہہ۔ البتہ أہنٛز لاے، أہُنٛد محبت، أہُنٛد لول، أہنٛز ماے چیٖزن سۭتۍ آسٕنۍ چھِ سٮ۪ٹھاہ أمِس معلوٗمی چیٖزن سۭتۍ وۄتھٕ واس کرناوان تہٕ یہِ چھُ باوقار زندگی دُنیاہَس منٛز بسر کران۔ أسۍ وَنو وۄنۍ فلاسفی ہُنٛد خصوٗصی معنی۔ خاص پٲٹھۍ ہٮ۪کو أسۍ اَتھ فلاسفی ؤنِتھ، یَتھ منٛز پانَس تہٕ خۄدایَس، روحَس تہٕ فطرتَس مُتعلِق وسیع سونٛچ تہٕ غور فِکر آسہِ۔ کیٛازِ واریاہ نفر چھِ پننہِ پننہِ طبیعت تہٕ مِزازٕ سونٛچان۔ خۄداے چھُ، کَتہِ چھُ؟ ایٖشور چھُ، بھگوان چھُ، کَتہِ چھُ؟ بہٕ ہے چھُس دُنیاہَس منٛز، مےٚ کیٛاہ کٲم؟ بہٕ کَتہِ آس؟ بہٕ کَتہِ درٛاس؟ یِمَن چیٖزَن ہُنٛد علم حٲصِل کرنَسٕے چھِ أسۍ فلسفہٕ وَنان۔ تہٕ یُس پَنٕنۍ زِندگی یِمنٕے چیٖزَن ژھانٛڈنَس منٛز، یِمنٕے چیٖزَن ہُنٛد علم حٲصِل کرنَس منٛز گُزاران آسہِ، تٔمۍ سٕے چھِ أسۍ وَنان فلسفی، یعنی فلسفہٕ دان۔ اَمہِ پَتہٕ وَنو أسۍ اَمیُک وسیع معنی کیٛاہ چھُ۔ تۄہہِ سارنٕے آسہِ پَتہ کہِ فلسفہٕ ییٚمیُک طریٖقہٕ کار صرف تہٕ صرف چھُ حقیٖقت ژھارُن، یعنی پَزر ژھارُن، یَتھ أسۍ وَنان چھِ حُسن تہِ تہٕ جمٲلیات تہِ۔ حُسن کیٛاہ گوٚو، جمٲلیات کیٛاہ گوٚو؟ اَتھ منٛز تہِ چھِ مُختٔلِف نظریہ اِنسانَن آسان۔ کیٛازِ اَسہِ ووٚن گۄڈٕنٮ۪تھٕے کہِ پرٛٮ۪تھ کانٛہہ چھُ پنٛنہِ جایہِ فلسفی۔ پَنُن فلسفہٕ پنٛنہِ زِندگی مُتعلِق چھُ سارنٕے بیوٚن بیوٚن آسان۔ تہٕ أسۍ چھِ اَمہِ کِس وجوٗدَس، اِنسان سٕنٛدِس حقَس، پَزرَس، خۄدایَس تہٕ اِنسانَس درمیان رِشتَس، بھگوانَس تہٕ ایٖشوَرَس تہٕ اِنسانَس درمیان رِشتَس پہچاننٕچ کوٗشِش کران۔ تہٕ اَمہِ باپتھ چھِ أسۍ سٮ۪ٹھاہ کوٗشِش یہِ کران کہِ اَسہِ گوٚژھ یہِ علم حٲصِل گژھُن تہٕ أسۍ ہٮ۪کہو یہِ پایہِ تکمیٖل واتنٲیِتھ۔ اَسہِ چھِ ذِمہٕ دٲری تہِ آسان۔ توے چھِ أسۍ وَنان کہِ یُتھُے أسۍ فلسفٕچ کَتھ چھِ کران، أسۍ چھِ وَنان کہِ اَمیُک لفظی معنی چھُ، کٔرِو سوال تہٕ ژھٲرِو جواب۔ سوال تہِ چھُ کَرُن پانَے، جواب تہِ چھُ دیُن پانَے۔ بہٕ زَن وَنہٕ مِثال کہِ لو اینڈ وِزڈم، یَتھ زَن اَسہِ ووٚن ماے تہٕ دانِشمندی کیٛاہ گٔے؟ نار چھُ توٚتھ، یہِ چھُ علم۔ دانِشمندی چھِ، اَسہِ چھُنہٕ اَتھ منٛز اَتھٕ ترٛاوُن کِہیٖنۍ، یہِ گٔے دانِشمندی۔ گوٚو، علم چھُ تہٕ دانِشمندی تہِ چھِ۔ علم چھُ پتہٕ دانِشمندی طور استعمال کرُن۔ توے چھِ أسۍ وَنان، پڑھ پڑھ کے گیا پتھر، لکھ لکھ کے گیا چور، جس پڑھنے سے صاحب ملے، وہ پڑھنا ہے اور۔ اَتھ چھُ أمۍ کٲشِر شٲعرن بیٚیہِ تہِ رژھا ووٚنمُت۔ أمۍ چھُ ووٚنمُت، 14 علمن تعویٖذ کرکھ، توتہِ نہ واتکھ تور، جس پڑھنے سے صاحب ملے، وہ پڑھنا ہے اور۔ أسۍ چھِ وٕچھان فلاسفی کیٛاہ گٔے۔ أسۍ چھِ وَنان فلاسفی یۄس ہسا چھِ، اَمیُک مُدعا تہٕ مقصد چھُ علم، یعنی علم ژھارُن تہٕ علم حٲصِل کرُن۔ دوٚیِم چیٖز چھِ أسۍ وَنان، فلسفہٕ چھُ علمُک ساینس، یعنی یہِ چھُ سُہ ساینس یُس صرف تہٕ صرف علم، پزر، جمالیات تہٕ حُسنس پٮ۪ٹھ مبنی چھُ۔ فلسفہٕ چھُ ادراکُک ساینس تہٕ تنقیٖد، یعنی یُس تہِ انسان سوال چھُ کران، جواب چھُ دِوان، تٔمِس چھُ اکھ فلسفہٕ دان تنقیٖد تہِ کران۔ یعنی یہِ کِتھ پٲٹھۍ چھُ؟ بہٕ دِمہٕ اتٮ۪تھ تہِ مثال۔ ییٚمہِ ساتہٕ ایٹم بم ترٛاونہٕ آو، یۄس اِکویشن اینسٹاینن بنٲومٕژ ٲس، سۄ گٔیہِ تتھ پٮ۪ٹھ لاگوٗ۔ مگر یِم ساینس دان ٲسۍ نہٕ تمہِ وِزِ زِندٕ کینٛہہ۔ اکہِ اندٕ اوس اسہِ فلسفن پنٕنۍ علمن یہِ ووٚنمُت کہِ ساینس چھُ وۄنۍ انٮ۪ن أچھن گاش دِوان، زرٮ۪ن چھُ یہِ کن دِوان، لنجن چھُ یہِ زنگہٕ دِوان، کلٮ۪ن چھُ یہِ زٮ۪و دِوان۔ مگر ییٚمہِ ساتہٕ حالت اسہِ وٕچھ، تمہِ وِزِ گٔے اسہِ سارنٕے زنگہٕ کھڑا۔ تہٕ أسۍ روٗدۍ یہِ چیٖز سونٛچنہِ، کیٛاہ ساینسے اوس اوٚتتھ تام صرف زندگی دِوان، وۄنۍ چھےٚ یہِ زندگی نِوان تہِ؟ دِنس چھُ أمِس واریاہ وقت لگان، مگر نِنس چھُ أمِس واریاہ کم ٹایم لگان۔ یِتھے پٲٹھۍ کٔرۍ فلاسفرو سوال کھڑا کہِ امِچ کٲم چھےٚ انسٲنی جانن حفاظت کرٕنۍ یا انسٲنی جان بخشٕنۍ کِنہٕ نِنۍ؟ مگر تنقیٖد سۭتۍ گٔے یِم چیٖز درست کہِ ساینس یُس چھُ، یہِ چھُ اصل ماسٹر، یہِ ہیٚکہِ اصل ماسٹر تہِ بٔنِتھ، یہِ ہیٚکہِ اصل نوکر تہِ بٔنِتھ، تیٚلہِ ییٚلہِ أسۍ یہِ اصل پٲٹھۍ استعمال کرو۔ فلسفہٕ چھُ اسہِ یہِ چیٖز ونناوان اور یہِ چیٖز ہیٚچھناوان۔ چیٖز کِتھ پٲٹھۍ گژھن سماجس منٛز، پننِس مُلکس منٛز استعمال کرُن تہٕ یِمن ہُنٛد معنی تہٕ مقصد کیٛاہ چھُ آسان۔ فلسفہٕ چھُ حقیٖقت کِس نوعیتس منٛز اکھ تعلق۔ یعنی تُہۍ وٕچھِو، تعلق کوٗتاہ چھُ اِنسانس تہٕ علمس پانہٕ ؤنۍ آسان۔ أسۍ چھِ ونان، علم چھُ صندوٗقس سۄن زن برُن۔ امیُک لفظی مطلب گوٚو، امِچ اہمیت چھِ اسہِ تمہِ وِزِ فکرِ تران، ییٚمہِ وِزِ أسۍ کُنہِ مُشکلس منٛز مُبتلا چھِ سپدان۔ مگر فلسفی سونٛچ چھُ تیُتھ، یہِ چھُ یِمو مُشکلاتو منٛزٕ سانہِ زندگی آسان تہٕ نرم بناوان۔ بیٚیہِ چھُ امہِ پتہٕ یہِ چیٖز تہِ واضح کران کہِ تۄہہِ کِتھ پٲٹھۍ چھو یِنہٕ واجٮ۪ن زندگی گُزارٕنۍ۔ یہِ چھُ ضروٗری کہِ اسہِ ہٮ۪کن واریاہ معاملات پیش یِتھ۔ یِمن معاملاتن چھُ سنُن، کیازِ أسۍ چھِ ونان، اکھ علم گوٚو یُس ژٕ ونان چھُکھ اتھ، أسۍ ہسا چھِ ونان اتھ گٮ۪س۔ آز پیٚیہِ روٗد۔ بہٕ چھُس یہِ تجرُبہٕ کِس بُنیادس پٮ۪ٹھ ونان باقین لُکن یا بچن کہِ آز پیٚیہِ روٗد، کیازِ بہٕ چھُس وٕچھان آسمانس پٮ۪ٹھ چھُ کرٛہُن اوٚبُر، تہٕ مےٚ چھُ پنُن تجرُبہٕ یُس مےٚ پننیو اَبو اجدادو تہِ فِکرِ چھُ تورمُت کہِ ییٚلہِ آسمانس پٮ۪ٹھ کرٛہُن اوٚبُر چھُ آسان، تمہِ وِزِ چھُ روٗد پٮ۪وان۔ مگر مےٚ چھُنہٕ اتھ کانٛہہ ساینٹِفک شہادت کینٛہہ، ساینسی شہادت چھم نہٕ۔ بہٕ ہٮ۪کہٕ نہٕ یہِ پوٗرٕ پٲٹھۍ یژھنٲیِتھ کہِ روٗد کیازِ پیٚیہِ، کیازِ پیٚیہِ نہٕ۔ یہِ گوٚو اکھ علم، یتھ زن أسۍ گٮ۪س تہِ چھِ ونان، حتیٰ کہِ یہِ ہیٚکہِ پتہٕ پوٚز تہِ نیٖرِتھ، یعنی امیُک مطلب چھُ روٗد تہِ ہیٚکہِ پٮ۪تھ۔ مگر سۭتی چھُ اسہِ یہِ چیٖز تہِ خیال تھاوُن کہِ یِم چیٖز حقیٖقتس پٮ۪ٹھ مبنی چھِ، یِمن پٔتھۍ کِنۍ ساینسی ثبوٗت کھڑا چھِ، تِمن چیٖزن چھِ أسۍ ونان حقیٖقت، تہٕ حقیٖقت کِسٕے علمس چھِ أسۍ ونان فلاسفی۔ مگر وۄنۍ چھُ یتھ بیٛاکھ چیٖز اَتٮ۪تھ علم پٲدٕ گوٚمُت۔ أسۍ چھِ ونان، علم گوٚو سُہ یُس کانٛہہ ناگٲنی آفت یِنہٕ برٛونٛہٕے ناگٲنی آفتُک پتہ دِیہِ، یُس سہلاب، طوٗفان یِنہٕ برٛونٛہٕے یِمن چیٖزن ہٕنٛز اسہِ پتہ کرِ۔ یہِ تہِ چھُ علمٕے۔ اور یہِ کس ہیٚکہِ ٲسِتھ، تتھ پٮ۪ٹھ کرٕ نہٕ بہٕ بحث مُباحثہٕ کینٛہہ، کیازِ یہِ چھُ واریاہ سانہِ محدوٗد نٮ۪بر یہِ کتھ آسان۔ بہٕ تارٕ تۄہہِ یہِ چیٖز یِتھ کٔنۍ فِکرِ کہِ أکِس شخصس دوٚپنس، علم چھُے حٲصِل کرُن۔ أمۍ ووٚنُس، اِناکا، یعنی تمیُک مطلب گوٚو، مےٚ ہسا چھُ۔ دوٚپنس، تمہِ پتہٕ تہِ ژٕ ژھارُن مرشد۔ مرشدُک لفظی مطلب چھُ ژٕ ژھارُن اُستاد۔ بہرحال، یِم گٔے أمِس پتہٕ پتہٕ۔ دوٚپہس، نہ، مےٚ چھُ ژےٚ پتہٕ پتہٕ پکُن۔ تٔمۍ ووٚنُس، مےٚ چھُے نہٕ کانٛہہ علم، کیازِ فلسفن ہُنٛد ساروی کھۄتہٕ چھُ یِہوٚے چیٖز آسان، تِم چھِ ونان زٲنِتھ تہِ کہِ مےٚ چھِنہٕ کُنہِ چیٖزٕچ پتہٕے۔ یوٗتاہ زٲنِتھ، یوٗتاہ مٲنِتھ چھِ تِم نہٕ نہ یہِ چیٖز زانٲنی، نہ چھِ ہٮ۪وان مٹے ماننُک، کیازِ تِمن چھُ سۄے بے تحاشا تریش امہِ چیٖزٕچ آسان۔ تہٕ بہرحال، ییٚمہِ ساتہٕ یہِ أمِس پتہٕ پتہٕ گوٚو، دوٚپنس، یِم تٔرۍ نایہِ۔ دٔریاو اوس کرٛاس کرُن، یِم تٔرۍ نایہِ۔ ییٚمہِ ساتہٕ یِم اپور وٲتۍ، أمۍ دیُت آرڈر أمِس، دوٚپنس، ژھٕن سا یہِ ناو پھٕٹرٲیِتھ۔ یہِ گوٚو ناراض، أمۍ ووٚنُس، دوٚپنس، ہے، اکھ دیُت اَسہِ أمۍ نایہِ وٲلۍ تار، بیٚیہِ کروٕ أسۍ أمِس نۄقصان، أسۍ کروٕ أمِس پھٕٹراوو ناو۔ دوٚپنس، تھاو سا مےٚ پتہٕ پتہٕ مہٕ پکھ تیٚلہِ کینٛہہ۔ بہرحال، ہُہ گوٚو تہٕ پھٕٹرٲوٕن ناو۔ ناو پھٕٹرٲیِتھ آو واپس تہٕ گوٚو بیٚیہِ أمِس پتہٕ پتہٕ۔ ووت دوٚیمہِ جایہِ، اَتہِ وٕچھِنۍ بچہِ گِنٛدان۔ یِم بچہِ وٕچھِنۍ سٮ۪ٹھاہ خۄش تہٕ خۄشحال۔ أمۍ ووٚن أمِس، دوٚپنس، یُس ہُہ بچہِ چھُ، یہِ مارُن۔ أمۍ ووٚنُس، ہے نہ، بہٕ ہٮ۪مہٕ نہٕ یہِ ذِمہٕ کینٛہہ، بہٕ مارن نہٕ یہِ۔ بہٕ کیازِ مارن یہِ؟ یہِ چھُ انسان۔ ہُمۍ دوٚپُس، مہ سا پکھ مےٚ پتہٕ پتہٕ، بہٕ پکناوتھ نہٕ پانس سۭتۍ کینٛہہ۔ بہرحال، ہُہ گوٚو تہٕ مورُن یہِ بچہِ۔ وٲتۍ ترٛیٚیِمہِ جایہِ، اتہِ اوس دۄس چھِ أسۍ ونان، یتھ زن أسۍ دیوار تہِ ونان چھِ۔ دوٚپنس، یہِ مٹاو، یعنی یہِ پٕٹاو۔ یہِ گوٚو، دوٚپنس، ہے، أسۍ وٕچھو، اسہِ ونیو امہِ کٮ۪ن بستی والٮ۪ن، اسہِ دیٖتو کھٮ۪نہٕ چٮ۪نہٕ خٲطرٕ کینٛہہ، یِمو دیُت نہٕ کِہیٖنۍ، بہٕ کیازِ نہناو یہِ دۄس؟ أمۍ ووٚنُس، دوٚپنس، مےٚ پتہٕ پتہٕ مہ پکھ کِہیٖنۍ۔ یعنی تُہۍ وٕچھِو، علمٕچ تریش آسٕنۍ تہٕ علمٕچ یہِ چیٖز آسُن کہِ بہٕ کرٕ ہا یہِ کُنہِ تہِ کُنہِ پٲٹھۍ حٲصِل۔ بہرحال، یہِ گوٚو تہٕ کوٚرُن اتھ دۄسہِ، مطلب، ژھٕنِن یہِ دۄس نہنٲیِتھ۔ تہٕ وۄنۍ ووٚنُس أمۍ، بوز، علم کتھ چھِ ونان۔ دوٚپنس، ییٚمہِ ساتہٕ ژےٚ گوٹھ تہٕ ژےٚ یہِ ناو پھٕٹرٲوٕتھ، سمندرس منٛز اوس طوفان یِنُک اندیشہٕ۔ ییٚمہِ ساتہٕ یہِ ناوِ وول نیرِ ہا، یہِ پھسہِ ہا اتھ طوفانس منٛز تہٕ یہِ مرِ ہا۔ تُہۍ وٕچھِو، یہِ علم کیٛاہ چھُ۔ اس لیے مےٚ بچٲو أہنٛز زندگی، کیٛازِ ییٚمہِ ساتہٕ أمِس ناو پھٕٹرٲو اَسہِ، یہِ ہیوٚک نہٕ سمندرس کُن پٔکِتھ کِہیٖنۍ۔ دوٚیِم چیٖز، دوٚپنَس، یُس یہِ بچہٕ ژےٚ مورتھَن، دوٚپنَس، یہِ کرِ ہا واریاہ قتل دُنیاہَس منٛز۔ أہنٛدِ دٔسۍ سپدٕہن واریاہ معصوم انسان قتل۔ اس لیے مورتھن ژےٚ یہِ، باقٕے انسان ہسا بچے أہنٛدِ اتھٕ شرٕ نِش تہٕ أہنٛدِ قتلہٕ نِش۔ ترٛیٚیِم چیٖز ووٚننَس، یۄس یہِ دۄس ژےٚ ڈٲجِتھ، اتھ منٛز اوس یتیٖمن ہُنٛد حق۔ ژےٚ نٔہنٲوٕتھ یہِ دۄس تہٕ اتٮ۪تھ توٚر یتیٖمن حق پنُن واپس۔ امیُک مقصد کیٛاہ چھُ؟ فلسفہٕ چھُ عقلی سونٛچ تہٕ حکمتٕچ بُنیاد۔ عقلی سونٛچ تہٕ حکمتٕچ بُنیاد۔ عقلی سونٛچ گٔے یی، وٕچھِو وۄنۍ، اتھ کرٕ بہٕ اتٮ۪تھ بیٛاکھ چیٖز تہِ ایڈ۔ بہٕ کرٕ عشق ایڈ، یتھ دوٚیمہِ زبٲنۍ منٛز أسۍ مایی ونان چھِ۔ دپان یہِ ٲس، بہٕ ونہٕ اتٮ۪تھ مثال اکھ تۄہہِ، یۄس زن کتابن منٛز درٕج چھِ اور یتھ پٮ۪ٹھ واریاہ تذکر تہِ چھُ سپدمُت، بحث تہِ چھُ سپدمُت، کہِ ونان چھِ أسۍ عقل تہٕ عشق۔ کُنہِ جایہِ چھِ اسہِ عقل ونان، یہِ کٲم مہٕ کٔرِو، مگر عشق چھُ ونان، نہ کٔرِو۔ تتٮ۪تھ چھِ عقل ہاران۔ توے چھِ أسۍ ونان، سونٛچ تہٕ حکمتٕچ بُنیاد آسٕنۍ کیٛاہ گٔے۔ أسۍ چھِ ونان کہِ یہِ ٲس اکھ موج، أمِس ٲسۍ بچہٕ زٕ۔ ییٚمہِ ساتہٕ أمِس دُنیاہس پٮ۪ٹھ دُشمنو سلطنت ٲس چھینٕنۍ، کیازِ کہِ یہِ ٲس امِچ مُلکٕچ بادشاہ، تہٕ تِمو کوٚر أہنٛدِس مُلکس پٮ۪ٹھ قبضہٕ۔ أمِس ٲسۍ واریاہ نِکھۍ بچہٕ زٕ، کمٕے کال اوس یِمن گوٚمُت زامتِس۔ أمۍ تُلۍ یِم کھۄنہِ منٛز، کۄچھِ منٛز تہٕ ژٔجۍ۔ ژلُن گوٚو، یعنی أمۍ ترٛوو یہِ جگہٕے أتی۔ بہرحال، دوان دوان تھٔچ یہِ، أمِس چھُ کھۄرن خوٗن یِوان، یہِ تھٔچ سٮ۪ٹھاہ، أمِس دیُت طاقتن جواب کہِ ژٕ نہ پککھ نہٕ وۄنۍ برونٛہہ کینٛہہ۔ عقل چھس ونان، اکھ بچہٕ ترٛاوُن ژٕ پتھر تہٕ نیر پکھ، ژٕ بچکھ۔ مگر أمِس پیٚیہِ دۄن بچن کُن نظر، کۄچھِ منٛز یِم ٲسۍ۔ أمِس ووٚن عشقن، دوٚیہِ أکِم ییٚمہِ لرِ ہُنٛد ترٛاوِ ہنا پتھر کِنہٕ ییٚمہِ لرِ ہُنٛد ترٛاوِ ہن پتھر؟ أمِس ژٔج ٹرٛیٹھ نیٖرِتھ، اتھ چھِ ونان عشق، کیازِ أمۍ ترٛوو نہٕ یِمو دۄیو منٛزٕ کٕہٕنۍ۔ بہرحال، برونٛہہ برونٛہہ پٔچ بیٚیہِ، تہٕ اتہِ ووٚنُس عقلہِ بیٚیہِ، دوٚپنس، وۄنۍ ترٛاوُتھ دۄنوَے بچہِ، ژٕ چھکھ لۄکٕٹ، ژےٚ چھے وُنہِ زندگی واریاہ، ژٕ کر پنُن پان بچاونٕچ کوٗشش۔ مگر اتہِ آیہِ أمِس تمہِ وِزِ تہِ بیٚیہِ عشق، دوٚپُن، نہ، یہِ میانہِ حقہٕ گژھِ، تی گژھِ یِمن دۄن بچن ہٕنٛدِ حقہٕ تہِ۔ اس لیے چھِ أسۍ ونان کہِ معنی سونٛچُن، معنی تھاوُن، کُنہِ چیٖزس عملی جامہٕ نٲلۍ لاگُن، یہِ تہِ چھُ سٮ۪ٹھاہ معنی تہٕ منفریت تھاوان۔ اس لیے چھِ أسۍ توے ونان کہِ فلسفہٕ چھُ عقلی سونٛچ تہٕ حکمتٕچ بُنیاد، یعنی سُہ سونٛچ یُس سٮ۪ٹھاہ تھوٚد تہٕ بُلند آسہِ، سُہ سونٛچ ییٚمہِ سۭتۍ مُلکس منٛز، سماجس منٛز انقلاب یِن، ییٚمہِ سۭتۍ سمٲجی بُرٲیی دوٗر گژھن، ییٚمہِ سۭتۍ اکھ بیٛاکھ أسۍ ہٮ۪کون پننہِ کامہِ ہُنٛد ذمہ دار بنٲیِتھ۔ اسہِ ساروٕے چھُ یہِ چیٖز یاد تھوٚومُت کہِ قونوٗن چھُ، مگر أتھۍ منٛز چھِ أسۍ ونان، یہِ قونوٗن کیازِ چھُنہٕ ہمیشہِ انصاف ہٮ۪کان کٔرِتھ؟ انصاف چھُ الگ چیٖز اکھ، مگر ییٚمہِ ساتہٕ فلسفی یا فلسفہٕ دان امیُک سوال چھُ تُلان اور پتہٕ حُکامن تام واتناوان چھِ کہِ ییٚتٮ۪تھ ہیوٚک نہٕ اسہِ یہِ چیٖز پٲدٕ سپدِتھ کینٛہہ، ییٚتٮ۪تھ روٗز اسہِ کوتٲہی، گوٚو وارٕ وارٕ چھِ أسۍ سٲری چیٖز درُست کران۔ أتھۍ چیٖزس چھِ ونان حکمتٕچ بُنیاد آسٕنۍ، یعنی یہِ چھُ بڑٕ طور طریٖقن منٛز استعمال کرُن۔ تہٕ بیٚیہِ چھُ واضح طور وٕچھُن، بہٕ یُس چیٖز کران چھُس، تلا یہِ چھا قومہٕ خٲطرٕ فٲیدٕ مند کِنہٕ نۄقصان دہ؟ حتیٰ کہِ سٲنۍ کٲم چھِ، یعنی یُس زن فلسفی چھُ آسان، فلسفہٕ دان چھُ آسان، أہنٛز کٲم چھِ آسان یہِ وٕچھُن کہِ سماجس منٛز کوٗتاہ ہیٚکہِ یہِ نفع دِتھ۔ یہِ چھُنہٕ تَمہِ وِزِ نۄقصانٕچ کَتھ کران کینٛہہ، کیازِ پرٛٮ۪تھ کانٛہہ چیٖزس چھِ پنٕنۍ نفع تہِ آسان تہٕ نۄقصانات تہِ آسان۔ مگر ایز اے فلسفہٕ دان، as a citizen of this country، أسۍ باشندٕ آسنٕکہِ باوجوٗد اَمہِ یہِ پننہِ مُلکٕکۍ، چھُ اَسہِ پٮ۪ٹھ یہِ ذِمہٕ وٲری عٲیِد سپدان کہِ أسۍ ہٮ۪کو یِمن چیٖزن سۭتۍ انصاف کٔرِتھ تہٕ وژھِ وٲنجہِ سۭتۍ کرو ماے محبتُک اظہار اکھ أکِس سۭتۍ۔ لولہٕ سان روزو، بڑٕ پسندیدٕ چیٖزن ہُنٛد استعمال کرو۔ یہِ چیٖز چھُ سٲری فلسفہٕ دانن منٛز آمُت آلریڈی وننہٕ۔ وۄنۍ ونہٕ بہٕ فلسفُک دٲیرے کار۔ امہِ برونٛہہ کہِ بہٕ ونہٕ فلسفُک دٲیرے کار، یعنی امیُک سکوپ کیٛاہ چھُ، بہٕ کرٕ سمرائز فلاسفی یعنی فلسفہٕ تہٕ امیُک معنی۔ اسہِ ووٚن ساروٕے، فلاسفی یا فلسفہٕ چھُ زاننُک، سوال کرنُک، چیٖزن نۄقطہٕ کرنٕکۍ، تٔتھۍ چیٖزن سۭتۍ وابستگی آسٕنۍ، یِم چیٖز سماجس منٛز یہِ فٲیدٕ دِوان آسن۔ تہٕ فلسفہٕ دان، توے چھِ أسۍ ونان ٹرُتھ، بیوٹی اینڈ گُڈنٮ۪س، ستیم، شِوم، سُندرم۔ خوٗبصوٗرتی کیٛاہ چھِ؟ اکھ خوٗبصوٗرتی گٔے یۄس زن اسہِ بٕتھِس پٮ۪ٹھ آسان چھِ۔ مگر تُہۍ وٕچھِو، فلسفی کِتھ پٲٹھۍ چھِ اتھ کران؟ تِم چھِ ونان، سٲرٕے خوٗبصوٗرتی چھِ دِلس منٛز۔ بہٕ ونہٕ تۄہہِ برونٛہہ کنہِ، ونہٕ بہٕ زٕ چیٖز۔ بہٕ ونہٕ، اکھ گٔے بیروٗنی خوٗبصوٗرتی، بیٛاکھ گٔے أنٛدروٗنی خوٗبصوٗرتی۔ بیروٗنی خوٗبصوٗرتی منٛز چھِ یِوان سون بُتھ، أچھ، نس، شکلہٕ صوٗرت سٲرٕے، سون سٹرکچر، سٲنۍ پلو، تہٕ اتھ چیٖزس تہِ چھِ کینٛہہ ونان کہِ أمِس چھِ اصل شخصیت، یعنی یہِ چھُ اصل شخصیتُک مٲلِک۔ مگر فلسفہٕ دان چھِ اتٮ۪تھ سوال کران۔ تِم چھِ ونان کہِ ییٚمِس انسانس نہٕ، اسہِ منٛز چھِ واریاہ تِم یِم نہٕ شکلی طور تیٖتیٛاہ اصل چھِ، یِم نہٕ، مطلب، یِم پلو لاگان چھِ، لباس یِہُنٛد چھُ آسان، سُہ چھُنہٕ تیوٗتاہ اصل آسان کینٛہہ، مگر تِمو چھُ تیوٗتاہ کنٹربیوٗشن دُنیاہس دیُتمُت، پننِس سماجس دیُتمُت، یِم نہٕ اسہِ وٕنکیٚس تہِ مٔشِتھ چھِ گژھان کِہیٖنۍ۔ تُہۍ نیٖوُن فلیمنگ، تُہۍ نیٖوُن پنُن مہاتما گاندھی، ییٚمۍ سُنٛد کنٹربیوٗشن وٕنہِ تہِ چھُنہٕ اسہِ سارنٕے ہندوستانٮ۪ن مٔشِتھ گژھان کِہیٖنۍ۔ تہٕ بیٚیہِ وۄنۍ وَنہٕ بہٕ فلسفہٕ دان، یعنی فلسفی کٔمِس وَنان چھِ؟ أسۍ چھِ وَنان اَصٕل کَتھ کہِ ییٚمِس بے تحاشا ترٛیش آسہِ علم حٲصِل کَرنٕچ، یُس علم حٲصِل کَران کَران تھکان آسہِ نہٕ کِہیٖنۍ، یُس یہِ ترٛیش چٮ۪وان چٮ۪وان أمِس یَڈ آسہِ نہٕ یِوان کِہیٖنۍ، تٔمِس چھِ وَنان فلسفی۔ تہٕ أمِس چھِ أسۍ وَنان فلسفہٕ دان تہِ۔ یہِ چھُ پرٛٮ۪تھ کُنہِ چیٖزَس مُتعلِق سوال کَران کھڑا، یہِ چھُ پرٛٮ۪تھ کُنہِ چیٖزَس مُتعلِق زانُن یَژھان۔ یِتھ پٲٹھۍ اَسہِ ایگزِسٹٮ۪نسٕچ، یعنی وجوٗدٕچ تہِ کَتھ کٔر کہِ میون وجوٗد کیٛاہ چھُ، بہٕ کیٛازِ چھُس ییٚتہِ، علم کیٛاہ گوٚو، مےٚ کوٚت چھُ گژھُن، یِم کُلۍ کٔٹۍ، سمندر، دریا، یِہٕنٛز کٲم کیٛاہ چھِ، یِمن سارنٕے چیٖزن ہُنٛد علم حٲصِل کرنہٕ خٲطرٕ یا أسۍ چھِ نیران یِمن چیٖزن ہُنٛد علم حٲصِل کرنہِ، أتھۍ چیٖزس چھِ أسۍ ونان فلاسفی یا فلسفہٕ۔ تہٕ بیٚیہِ ییٚمِس یہِ بے تحاشا ماے چھُ آسان، بے تحاشا محبت چھُ آسان علم حٲصِل کرنُک، أمۍ سٕے چھِ أسۍ ونان فلسفہٕ دان یا فلسفی۔ وۄنۍ کرٕ بہٕ کتھ تۄہہِ سۭتۍ امیُک دٲیرے کار۔ چوٗنٛکہِ تۄہہِ چھُ سارنٕے پتہ کہِ ییٚمہِ ساتہٕ أسۍ فلسفی ہٕنٛز کتھ چھِ کران، أسۍ چھِ ونان أمۍ چھُ سارنٕے باقین ساینسن تہٕ سمٲجی ساینسن جنم دیُتمُت۔ اگر أسۍ ٹیکنالوجی ہٕنٛز کتھ تہِ کرو، اتھ تہِ دیُت أکۍ فلسفہٕ داننٕے، کوٚر یہِ ایجاد یا امیُک پاے دیُت أکۍ فلسفن۔ پرٛٮ۪تھ کانٛہہ انسان دُنیاہس منٛز، چاہے ڈاکٹر چھُ، چاہے ٹیکنالوجسٹ چھُ، چاہے اُستاد چھُ، چاہے سمٲجی دان چھُ، چاہے اقتصٲدی دان چھُ، گۄڈٕنیتھ چھُ سُہ فلسفی، یعنی گۄڈٕنیتھ چھُ سُہ فلسفہٕ دان، پتہٕ چھِ یِم چیٖز تٔمِس یِوان۔ یِتھ پٲٹھۍ زن مےٚ وٕنی امہِ برونٛہہ تہِ ذِکِر کٔر فلیمنگٕنۍ، کہِ تٔمۍ کوٚر مطلب ایجاد اکھ اینٹی بایوٹک دوا، یتھ منٛز زن سُہ پانے پننہِ کِتابہِ منٛز چھُ لیکھان، اتھ منٛز چھُنہٕ میون دخل کِہیٖنۍ، یہِ ہسا اوس قۄدرتس کرُن تہٕ تٔمۍ کوٚر۔ مگر محنت وٕچھِو تُہۍ اور اتھ مُتعلق زانُن وٕچھِو تُہۍ، ییٚلے تٔمۍ محنت کٔر، ییٚلے تٔمۍ ماے تھٲو یِمن چیٖزن سۭتۍ، یہِ زاننٕچ ماے تھٲوٕن، تیٚلے ہیوٚک سُہ اتھ چیٖزس منٛز کامیاب گٔژھِتھ۔ گوٚو، فلاسفی یتھ أسۍ ونان چھِ باقین ساینسن ہٕنٛز موج تہِ، یعنی تمام باقی ساینس چھِ امے منٛزٕ درٛامٕتۍ۔ اس لیے چھُ بنان یہِ چیٖز واضح کہِ گۄڈٕنیتھ چھِ أسۍ فلسفی، پتہٕ چھِ أسۍ بیوٚن بیوٚن خیالاتن ہٕنٛدۍ مٲلِک۔ یعنی بہٕ چھُس یا تُہۍ چھِو، تُہُنٛد سونٛچ، تُہُنٛد سمجھ، تُہُنٛد وِچار، دُنیہکٮ۪ن چیٖزن مُتعلق ہیٚکہِ مےٚ نِش مُختٔلِف ٲسِتھ۔ تُہۍ چھِو پننہِ اندازٕ طریٖقہٕ پنُن فلسفہٕ ونان، پنُن فلسفہٕ بیان کران، باقٕے چھِ پننہِ اندازٕ طور طریٖقو پنُن فلسفہٕ بیان کران۔ مگر مےٚ ووٚن، پرٛٮ۪تھ کانٛہہ چھُ فلسفی، پرٛٮ۪تھ کٲنٛسہِ چھُ پننہِ زندگی ہُنٛد فلسفہٕ پَے تہٕ یہِ چھُ اتھ معلوٗم تہِ کران۔ یِتھ کٔنۍ زن اسہِ ووٚن یِہوٚے چیٖز کہِ یہِ چھُ دۄہس راتس یا أتھۍ چیٖزس منٛز مشغوٗل روزان، آوُر روزان، بہٕ کیٛاہ تہِ آس، مےٚ کوٚت چھُ گژھُن، میانہِ کیٛاہ ذِمہٕ وٲری چھِ یتھ دُنیاہس پٮ۪ٹھ، مےٚ کم چیٖز چھِ حٲصِل کرٕنۍ، بہٕ کمو چیٖزو سۭتۍ ہٮ۪کہٕ برونٛہہ پٔکِتھ، یہِ چھُ أمِس فطرتی طور برونٛہٕے آسان۔ تہٕ بیٚیہِ چھِ أسۍ ونان کہِ ییٚمہِ ساتہٕ أسۍ امہِ چٮ۪ن برانچن ہٕنٛز کتھ چھِ کران، أسۍ چھِ کران اِپِسٹومالجی ہٕنٛز کتھ، أسۍ چھِ کران کوسمولجی ہٕنٛز کتھ، أسۍ چھِ کران میٹافزکس کتھ، یتھ بہٕ کٲشُر ترجمہٕ برونٛہہ کُن کرٕ، یعنی مُختٔلِف چیٖزن ہُنٛد، ریئلزم چھُ، اِتھِکس چھُ، پولیٹیکل فلاسفی چھِ، یا یتھ زن أسۍ ونان چھِ اِنڈکشن، لاجِک، ڈِڈکشن، تھالجی، یِم سٲری چیٖز چھِ اتھ منٛز یِوان۔ گۄڈٕنیتھٕے ونو أسۍ اِپِسٹومالجی گٔے کیٛاہ۔ اِپِسٹومالجی چھُ علمُک ساینس۔ بہٕ دۄہراو یہِ بیٚیہِ یہِ کتھ، علم کتھ چھِ ونان؟ علم چھِنہٕ محض انفارمیشن، یعنی یۄس ژٕ معلوٗم کران چھُکھ أتھۍ ونان، توٚتام یوٚتام نہٕ یہِ دُنیاہس پٮ۪ٹھ سرٕ یی کرنہٕ، یوٚتام نہٕ اتھ چیٖزس أسۍ یورٕ سوال کرو، تیٚلے ہٮ۪کو أسۍ یہِ پایہِ تکمیٖل واتنٲیِتھ، ییٚلہِ أسۍ اتھ ژھارنس نیرو، یعنی علم ژھارنس نیرو۔ أسۍ چھِ ونان پنٕنۍ اخلاق، اخلٲقی درس دِنہٕ، اخلاقیات کیٛاہ گٔے، سُہ تہِ چھُ یِوان اتھ منٛز۔ تۄہہِ آسہِ سارنٕے بخوٗبی پتہ کہِ اخلاق کیٛاہ گٔے۔ بہٕ چھُس اکھ انسان اکھ، مےٚ کمہِ طور طریٖقہٕ چھِ زندگی بسر کرٕنۍ؟ أسۍ سٲری چھِ کُنہِ درمس، کُنہِ مذہبس یا کُنہِ فلاسفی تحت پنٕنۍ زندگی گُزاران۔ تہٕ پرٛٮ۪تھ کانٛہہ مذہب، پرٛٮ۪تھ کانٛہہ درم چھُ یِمنٕے چیٖزن ہُنٛد علم اسہِ دِوان کہِ زندگی چھِ ماے محبتُک ناو، زندگی چھِ بڑٕ بھایی چارہ سان گُزارٕنۍ۔ یِم چیٖز فِکرِ تاران چھِ أسۍ علم کہِ اتھ کیٛاہ خصوٗصیت چھِ۔ بہٕ کیٛازِ چھُس ماے محبتٕچ زندگی یژھان؟ بہٕ کیٛازِ چھُس امُن یژھان؟ بہٕ چھُس یہِ امُن یژھان امہِ موٗجوٗب تاکہِ بہٕ ہٮ۪کہٕ اصل پٲٹھۍ زندگی بسر کٔرِتھ۔ تۄہہِ آسہِ بخوٗبی پتہ، ییٚلہِ سٹیٹ وجوٗدس منٛز آے، تتھ کۭژاہ جدوجہد پیٚیہِ کرٕنۍ، کوٗتاہ علم پیوٚو ژھارُن، تہٕ پتہٕ کۭتیاہ تنقیٖد کار درٛاے، یِمو اتھ تنقیٖد کوٚر کہِ کِتھ کٔنۍ پزِ، یتھ منٛز زن ہابس تہِ اوس، یتھ منٛز زن جان لیکاک تہِ اوس۔ یعنی أسۍ چھِ ونان، ییٚلہِ لُکو پنُن پان پننہِ طاقتہٕ کِس بلبوٗتس پٮ۪ٹھ ہیوٚک اکھ أکِس مار دار شروٗع کرٕنۍ، تہٕ یِمو دوٚپ، نہ، یہِ چیٖز، یہِ زندگی چھنہٕ بسر کرٕنۍ لایق کِہیٖنۍ۔ اسہِ پزِ ماے محبتہٕ سان روزُن، پیارٕ سان روزُن۔ امہِ خٲطرٕ سمے یِم، تہٕ یِمو دوٚپ، أسۍ ہسا اژو أکِس کنٹریکٹس منٛز، یتھ زن ناو تھووُکھ سوشل کنٹریکٹ۔ یِم ژاے پتہٕ أکِس کنٹریکٹس منٛز، ییٚتٮ۪تھ یِم چیٖز طے کرنہٕ آے کہِ زندگی کِتھ کٔنۍ ہٮ۪کو أسۍ برونٛہہ کُن گُزٲرِتھ، سون مُدعا تہٕ مقصد کیٛاہ چھُ؟ أسۍ ہے زٔمیٖنہِ پٮ۪ٹھ چھِ، أسۍ چھا لڑایو تہٕ جھگڑو خٲطرٕ آمٕتۍ؟ أسۍ چھا اکھ أکِس مارنہِ آمٕتۍ؟ أسۍ چھا اکھ أکِس حق کھٮ۪نہِ آمٕتۍ؟ اس لیے ژاے أکِس کنٹریکٹس منٛز، نتہٕ یتھ أسۍ چھِ ونان اردو محاورٕ، جس کی لاٹھی اس کی بھینس، انگریزس منٛز چھِس ونان مایٹ is right. یِہوٚے روٗل، یِہوٚے کار اوس تمہِ وِزِ دُنیاہس منٛز چلان تمہِ وقتہٕ۔ توے گٔے انسان سٮ۪ٹھاہ مجبوٗر کہِ أسۍ اژو أکِس دٲیرس منٛز، أسۍ اژو أکِس کنٹریکٹس منٛز، امہِ موٗجوٗب کہِ أسۍ ہٮ۪کو باعزت، باوقار سمٲجی زندگی بسر کٔرِتھ۔ میٹافزکس، یتھ أسۍ ونان چھِ حقیٖقت، وجوٗد، چیٖزن تہٕ خٲصیتن ہُنٛد مُطالعہٕ۔ أسۍ کرو حقیٖقتُک مُطالعہٕ۔ حقیٖقت کیٛاہ چھِ؟ حقیٖقت چھِ آفتاب چھُ مشرق کِنۍ کھسان، حقیٖقت چھِ زوٗن چھِ، حقیٖقت چھِ تارک چھِ، حقیٖقت چھِ آفتاب چھُ مغرب کِنۍ لوسان۔ یہِ چھِ حقیٖقت۔ وۄنۍ چھُ وجوٗدٕچ کتھ أسۍ کران۔ مےٚ کٔر امہِ برونٛہہ تہِ وجوٗدٕچ ذِکِر کہِ وجوٗد یُس زن چھُ، یتھ زن أسۍ ونان چھِ ایگزسٹنس۔ بہٕ وٕچھِ ییٚتٮ۪تھ کہِ میون وجوٗد کیٛاہ چھُ۔ وجوٗدٕچ عمل چھِ یِہوٚے کہِ انسانس چھُ گۄڈٕ پٮ۪ٹھٕ، گۄڈٕ چھِ أسۍ ونان فرام the very beginning, گۄڈٕ پٮ۪ٹھ وٕچھُن کہِ مےٚ منٛز کم چیٖز چھِ، مےٚ کم چیٖز چھِ اپناوٕنۍ، أکِس سماجس منٛز روزنہٕ خٲطرٕ۔ تَوَے موٗجوٗب چھِ أسۍ وَنان کہِ سوال چھِ أسۍ کران، مطلب، یِتھی سوال کہِ وجوٗد کیٛاہ گوٚو، حقیٖقت کیٛاہ گٔے تہٕ اَمِچ خٲصیت کیٛاہ چھِ۔ مےٚ ووٚن آلریڈی، یعنی مےٚ کوٚر یہِ برٛونٛہٕے تۄہہِ برٛونٛہہ کنہِ پیش کہِ حقیٖقت چھِ یِہے، یَتھ نہٕ کانٛہہ چیلنج کرِ۔ حقیٖقت چھِ ایٖشور چھُ، حقیٖقت چھُ خۄداے چھُ۔ مےٚ چھُنہٕ اَتھ سۭتۍ غرض کانٛہہ چھا یہِ چیٖز مانان کِنہٕ نہ مانان، مگر یہِ چیٖز چھُ یِتھ کٔنۍ کہِ یِم چھِ یِوان حقیٖقتس منٛز۔ وجوٗدس منٛز چھِ یِوان، یہِ سمندر کٔمۍ بنوو؟ یِم پہاڑ کتہِ چھِ آمٕتۍ؟ یہِ دُنیا کیُتھ اوس؟ تُہۍ وٕچھِو وٕنکیٚس کیُتھ چھُ اَسہِ علم، کوٗتاہ علم چھُ اَسہِ یِمن چیٖزن مُتعلق۔ مےٚ پیٚیہِ اَتٮ۪تھ بیٛاکھ اکھ مثال یاد، ییٚمۍ جغرافیہ دانن اَسہِ تھوری آف ریلیٹِوِٹی دِژ۔ سُہ چھُ وَنان کہِ دَپان، بہٕ ہسا گوس لیکچر کرنہِ، مےٚ ووٚن اَتہِ لُکن، دوٚپمکھ، زٔمیٖن چھُ گول تہٕ یہِ چھِ نژان۔ اَتہِ ہسا ؤژھ اکھ عمر دراز خوتوٗن اکھ، زٔنۍ اکھ، ییٚمۍ یہِ ووٚن کہِ تیٚلہِ کیٛازِ چھِنہٕ أسۍ نژان؟ اگرے أسۍ وٕنکیٚس یہِ پننٮ۪ن طٲلبہِ علمن کلاسس منٛز ونو، تِم اسن۔ کیٛازِ؟ یوٗتاہ چھُ علم وٕنکیٚس، امیُک ایکسپوجر چھُ یوٗتاہ، علم چھُ یوٗت پھٔہلیومُت کہِ وٕنکیٚس چھِ اَسہِ پتہ کہِ زٔمیٖن چھُ گول، زٔمیٖن چھِ نژان۔ توے چھُنہٕ أسۍ یِمن چیٖزن منٛز تہِ یہِ چیٖز، مطلب، سمجھان کہِ یہِ ہسا چھُ مزاحیہ طور طریٖقس منٛز نیُن۔ گوٚو، ترٛیٚیِم چیٖز چھُ، امیُک مقصد کیٛاہ چھُ؟ فلسفہٕ چھُ لوٗکن وسیع، واضح طور سونٛچنس تہٕ صحیح کٲم کرنس منٛز مدد کران۔ أسۍ ونو، صحیح سونٛچ کیٛاہ گوٚو؟ صحیح سونٛچ، صحیح کٲم کرنس منٛز مدد کران۔ أسۍ چھِ أکِس قونوٗنس تحت زندگی بسر کران۔ اَسہِ چھِ پنٕنۍ روٗلز اینڈ ریگولیشنز آسان، ییٚمہِ کِنۍ أسۍ پنٕنۍ زندگی چھِ بسر کران۔ اس لیے چھُ ضروٗری کہِ أسۍ وٕچھو اَمِکۍ سماجِک ربط ضبط، أسۍ وٕچھو اَمہِ سماجُک طریٖقہ کار، تَمے طریٖقو کارو، تَمے ربط ضبطہٕ کرو أسۍ پنٕنۍ زندگی بسر۔ اور تُہۍ وٕچھِو، یہِ چیٖز چھُ آسان فلسفہٕ دانو، فلسفیو اَسہِ تام برٛونٛہٕے واتنومُت۔ تہٕ أسۍ as a philosopher, as a فلسفی چھِ یہِ چیٖز سونٛچان یا ضروٗرت سمجھان کہِ مےٚ کم چیٖز پزن وجوٗدس منٛز انٕنۍ، مےٚ کم چیٖز پزن برٛونٛہہ کُن پکناوٕنۍ، مےٚ کمن چیٖزن سۭتۍ فٲیدٕ تھاوٕنۍ، مےٚ کمن چیٖزن سۭتۍ چھِ ماے تہٕ محبت تھاوُن، تیٚلے ہٮ۪کہٕ بہٕ برٛونٛہہ کُن اکھ کامیاب انسان تہٕ کامیاب سماجٕچ ضامن بٔنِتھ۔ فلسفہٕ ییٚتہِ عام پٲٹھۍ تمام علمن ہٕنٛز موج وننہٕ چھِ یِوان، یہِ ووٚن مےٚ آلریڈی کہِ اتھ چھِ ونان تمام علمن ہٕنٛز موج۔ یعنی تُہۍ وٕچھِو، اتھ کوٗتاہ ہیٚکہِ، امیُک دٲیرے کار کوٗتاہ ہیٚکہِ وسیع ٲسِتھ۔ اس لیے یہِ چھُ ونان ژےٚ ریئلٹی ہٕنٛز کتھ، یہِ چھُے ژےٚ ونان علمٕچ کتھ، یہِ چھُے ژےٚ ونان ویلیوزن ہٕنٛز کتھ، یہِ چھُے ژےٚ ونان وجوٗدن ہٕنٛز کتھ۔ توے چھِ أسۍ ونان، پزر کیٛاہ چھُ، ٹرُتھ کیٛاہ چھُ۔ أسۍ چھِ ونان عام پٲٹھۍ کلاسن منٛز پننٮ۪ن بچن، "Truth is God and God is truth." پزر چھُ کُن خدا، ایشور چھُ پزر۔ امہِ دٲیرٕ نٮ۪بر یُس تہِ چھُ، سُہ ہیٚکہِ نہٕ پزرٕچہِ ترٛٹلہِ منٛز وُترِتھ کینٛہہ۔ توے چھِ أسۍ ونان کہِ حقیٖقت چھِ، علم چھُ، اقدار چھُ، وجوٗد چھُ، یِمن بُنیٲدی چیٖزن ہٕنٛز ییٚمہِ ساتہٕ أسۍ کتھ چھِ کران، یہِ سورُے چیٖز چھُ اَسہِ فلاسفی عطا کران۔ کیازِ یہِ چھُ اَسہِ سونٛچنس پٮ۪ٹھ مجبوٗر کران، یہِ چھُ اَسہِ یہِ چیٖز لاگوٗ کرنس پٮ۪ٹھ مجبوٗر کران کہِ تُہۍ کِتھ پٲٹھۍ ہیٚکِو سمٲجی زندگی پوٗرٕ پٲٹھۍ بنٲیِتھ، میٖٹھ تہٕ مزٕدار، تُہۍ کِتھ پٲٹھۍ ہیٚکِو زندگی ہٕنٛدٮ۪ن مقصدن منٛز کامیاب گٔژھِتھ۔ وٕچھِو، کینٛہہ فلسفی ہٮ۪کن منفی سونٛچِتھ تہِ ٲسِتھ، کینٛہہ ہٮ۪کن مثبت سونٛچِتھ تہِ مٲلِک ٲسِتھ، مگر اَسہِ چھُنہٕ نکارُن منفی سونٛچہٕ وول کینٛہہ، کیازِ تٕہنٛدٮ۪ن منفی سونٛچن منٛز ہیٚکہِ سوال ٲسِتھ۔ تِمو سوالو منٛز ہٮ۪کو أسۍ بیٚیہِ تہِ کینٛہہ ہیٚچھِتھ، یتھ زن أسۍ مثبتُک عملی جامہٕ یتھ أسۍ ونان چھِ، ہٮ۪کو تتھ لٲگِتھ۔ اس لیے سُہ، ییٚمہِ فلاسفی ہُنٛد دٲیرے کار یوٗتاہ أسۍ زیٹھراوو، یوٗتاہ أسۍ ونو، تیوٗتاہ چھُ اسہِ وقت کم۔ کیازِ تُہۍ وٕچھِو، پرٛٮ۪تھ کانٛہہ ذرٕ یُس تہِ زن زٔمیٖن پٮ۪ٹھ چھُ، أسۍ چھِ ونان یِتھ کٔنۍ تہِ یہِ چیٖز، أسۍ چھِ ونان پرٛٮ۪تھ کانٛہہ چیٖز یُس زٔمیٖن پٮ۪ٹھ زاو، پٲدٕ گوٚو، تس چھُ پتہٕ موت۔ یعنی اتٮ۪تھ چھُ وٕچھُن یہِ چیٖز کہِ انسانس چھُ ذہنس منٛز یہِ تہِ تھاوُن کہِ بہٕ آس، مےٚ چھُ نیرُن۔ وۄنۍ چھُ یہِ زندگی پٮ۪ٹھ سوال تُلان، بہٕ ہے آس، کرنہِ کیٛاہ آس؟ مےٚ کۄس کٲمہ کٔر دُنیاہَس منٛز؟ بہٕ ہے نیرٕ تہٕ کَمہِ طریٖقہٕ نیرٕ؟ تَوَے چھِ أسۍ وَنان کہِ یوٗتاہ سونٛچ، ییٖژاہ عقل استعمال کَرُن تہٕ ییٖتۍ چیٖز سَمجھُن چھُ صرف اَسہِ فلسفہٕ، حکمت اَمِچ تہٕ یہِ دٲنِش مندی اَتھ چیٖزَس تام واتناوان۔ أسۍ چھِ وَنان، یۄس زَن یہِ فلاسفی چھِ، اَمِچ نظریٲتی پہلو چھُ حقیٖقت تہٕ علم سمجھنٕچ بُنیاد فراہم کرٕنۍ۔ وٕچھِو وۄنۍ بیٚیہِ تہِ آو اَتٮ۪تھ یی، حقیٖقت تہٕ علم سمجھنٕچ بُنیاد فراہم کرٕنۍ۔ علم، اَسہِ ووٚن سیوٚدُے یہِ، تَتھ منٛز ووٚن مےٚ یہِ تہِ، پڑھ پڑھ کے گیا پتھر، لکھ لکھ کے گیا چور۔ یَتھ علمَس پٮ۪ٹھ نہٕ عمل آسہِ، سُہ علم چھُ بیکار۔ یُس قلم نہٕ استعمال یی کرنہٕ، سُہ قلم چھُ بیکار۔ یُس ہتھیار نہٕ استعمال یی کرنہٕ، سُہ ہتھیار چھُ بیکار۔ اس لیے چھُ انسانس یہِ فلسفی سونٛچ تھاوُن کہِ آوے آو کیٛاہ، درٛاوے درٛاو کیٛاہ، بہٕ چھُس تہٕ چھُس کیٛاہ، ژٕ ہے چھُکھ تہٕ چھُکھ کیٛاہ۔ توے چھِ أسۍ وَنان، یَتھ منٛز چھِ أسۍ واریاہَن نۄقطن ہٕنٛز کَتھ تہِ ہٮ۪کان کٔرِتھ۔ تُہۍ وٕچھِو، علم سمجھنٕچ بُنیاد فراہم کرٕنۍ چھِ فلاسفی ہٕنٛز، مطلب، یہِ چھِ اَمِچ ذِمہٕ دٲری، اور اِنسان چھُ فلاسفر، یہِ چھُ اَمیُک بَڑٕ نِباوان۔ أسۍ چھِ وَنان دوٚیِم چیٖز، فلاسفی اینڈ ایجوکیشن، یَتھ زَن اَسہِ ووٚن فلسفہٕ تہٕ تعلیٖم۔ فلسفہٕ تہٕ تعلیٖم، فلسفُک سورُے، یعنی أسۍ چھِ وَنان دارمدار، منشوٗر چھُ سورُے تعلیٖم منٛز۔ تُہۍ وٕچھِو، أکِس پٔرمٕتِس سونٛچس تہٕ أکِس اَن پَڑھ سونٛچس کۭژاہ فرق چھِ آسان۔ توے چھِ أسۍ تعلیٖم حٲصِل کران، توے چھِ أسۍ وَنان علم چھُ گاش۔ یہِ علم گاش کیٛاہ چھُ؟ گاشے چھُ آسان تمام اِنسانن، یِم زن صحتہٕ کِنۍ صحت یاب چھِ آسان۔ تُہُنٛد وننُک مُدعا چھُ آسان کہِ مےٚ چھُ خۄدایَن أچھ دِژمٕژ، گاش چھُنم دیُتمُت، مگر بہٕ چھُس نہٕ ہٮ۪کان فرق کٔرِتھ پوٚز کیٛاہ چھُ، اَپُز کیٛاہ چھُ، صحیح کیٛاہ چھُ، غلط کیٛاہ چھُ۔ یہِ سونٛچ، یہِ سمجھ چھُ عطا کران تعلیٖم۔ توے چھِ أسۍ وَنان کہِ اَسہِ چھُ آمُت بَجَن بَجَن کِتابَن منٛز تہِ یہِ لیکھنہٕ، اور یَتھ زَن تمام مذہب تہٕ دھرم قبوٗل چھِ کران کہِ علم حٲصِل کرنہٕ باپتھ اگرے واریاہ دوٗر تہِ کُن تہِ پیٚیوٕ گژھُن، تور گٔژھِو۔ کیٛازِ؟ علم حٲصِل کرُن چھُ عبادت۔ یہِ چھُ یِوان عبادتس منٛز، کیٛازِ اَمہِ ذٔریعہٕ چھُ تۄہہِ واریاہن چیٖزن مدد حٲصِل سپدان اور پنٕنۍ زندگی خۄش تہٕ خۄشحال گُزراونس منٛز چھِ اَسہِ یہِ مدد دِوان۔ توے ونیو مےٚ، علم زن چھُ صندوٗقس سۄن زن برُن، یعنی یہِ چھُ سۄ دولت یتھ نہٕ ژوٗرِ ہُنٛد اِمکان چھُ آسان، یُس نہٕ اَسہِ بیٛاکھ تھپہِ ہیٚکہِ نِتھ۔ یہِ چھُ اَسہِ پننِس پانس بٔڑ بارٕ صلٲحیت اکھ عطا کران، صلٲحیت بخشان۔ اس لیے چھُ علم حٲصِل کرُن سٮ۪ٹھاہ ضروٗری، تہٕ ساروٕے فلسفہٕ دانو، ساروٕے تعلیٖم دانو چھُ اتھ چیٖزس پٮ۪ٹھ زور دیُتمُت کہِ علم حٲصِل کرُن چھُ اولین فرض۔ اور أسۍ چھِ اتھ منٛز باقٕے چیٖزن تہِ انان۔ تُہۍ وٕچھِو، سٲنۍ مٲلۍ مٲج، یِم زن اسہِ نگہبان چھِ، تِم کۭژاہ کوٗشِش چھِ کران اسہِ یا تۄہہِ علم سۭتۍ فیض یاب کرنٕچ۔ سٮ۪ٹھاہ محنت مشقت کٔر تِمو، تہٕ أسۍ پرنٲیِکھ تہٕ أسۍ لیکھنٲیِکھ، تہٕ اتے چھِ أسۍ یِمن جاین پٮ۪ٹھ تۄہہِ سۭتۍ مُخٲطِب سپدان۔ تہٕ اور دُعا چھِ أسۍ کران کہِ تُہۍ تہِ کٔرِو اصل پٲٹھۍ علم حٲصِل، بڑٕ اصل پیور علم کٔرِو حٲصِل، یتھ زن أسۍ ونان چھِ یُس حقیٖقتس پٮ۪ٹھ مبنی آسہِ، تہٕ سمٲجی ترقی منٛز کٔرِو پنُن پان وقف۔ وۄنۍ ونو فلسفہٕ تہٕ سیاست۔ حتیٰ کہِ فلسفہٕ تہٕ سیاست، یہِ چھُ اکھ اہم شعبہٕ، کیازِ حقیٖقتس منٛز چھِ أسۍ ونان، یُس یوٗتاہ فلسفی آسہِ، سُہ چھُ تیوٗتاہ کامیاب لیڈر آسان، یعنی زیُٹھ آسان۔ یہِ ہیٚکہِ قومُک زیُٹھ ٲسِتھ، یہِ ہیٚکہِ مُلکُک زیُٹھ ٲسِتھ، یہِ ہیٚکہِ گرُک زیُٹھ ٲسِتھ۔ أمِس منٛز گژھِ سٮ۪ٹھاہ چیٖزن ہٕنٛز، أمِس گژھِ پانس تہِ یہِ سٮ۪ٹھاہ چیٖزن ہٕنٛز اہمیت پتہ آسٕنۍ۔ مُلک چلاوُن چھُنہٕ سہل کتھ کینٛہہ، حُکمرٲنی کرٕنۍ چھنہٕ سہل کتھ کینٛہہ، بادشاہیت کرٕنۍ چھنہٕ سہل کتھ کینٛہہ۔ توے چھِ أسۍ ونان کہِ فلسفی نظام یُس زن چھُ آسان، یہِ چھُ سیٲسی نظام سماجس منٛز بہتر بناوان۔ اور یوٗتاہ یوٗتاہ أسۍ اَتھ منٛز فلسفٕچ بُنیاد ترٛاوو، تیوٗتاہ تیوٗتاہ بَنہِ یہِ سیٲسی ڈھانچہٕ سون مضبوٗط۔ اَسہِ چھُ سیوٚد سَمُن، اَسہِ ہٮ۪کَن ڈِفرنٹ خیالات ٲسِتھ، سٲنۍ نظریہ ہٮ۪کَن مُختٔلِف ٲسِتھ، مگر ییٚمہِ وِزِ اَسہِ مُلکٕچ کَتھ آسہِ، ییٚمہِ وِزِ اَسہِ قومٕچ کَتھ آسہِ، تَمہِ وِزِ چھُ اَسہِ سارنٕے رٔلِتھ مِلِتھ ییٚتیُتھ کَرُن تہٕ مُلکہٕ چہِ آزٲدی خٲطرٕ، مُلکہٕ چہِ یکجہتی خٲطرٕ، مُلکہٕ چہِ آنہِ خٲطرٕ، عزتہٕ خٲطرٕ پَنُن پان ہمیشہِ تیار تھاوُن تہٕ بیٚیہِ نِچھاور کَرُن، قۄربان کَرُن اَمہِ خٲطرٕ۔ یہِ چیٖز گژھِ فلسفہٕ ساروی کھۄتہٕ چٲنِس ذہنَس منٛز یہِ چیٖز ترٛاوُن کہِ مےٚ چھُ پَنُن پان پنٛنہِ قومہٕ خٲطرٕ، پنٛنہِ مُلکہٕ خٲطرٕ وقف کَرُن۔ تیٚلے ہیٚکہِ أسۍ سیٲسی طور تہِ واریاہ برٛونٛہہ پٔکِتھ۔ پَتہٕ چھِ أسۍ وَنان فلسفہٕ تہٕ مذہب۔ اگرے تُہۍ برٛونٛٹھمٮ۪ن چیٖزَن سٔنِو، سٲری فلسفی یِم چیٖز ٲسۍ، یِم فلاسفی منٛز یِوان ٲسۍ، تِم ٲسۍ سٲری مذہبی طور طریٖقن سۭتۍ تہِ واٹھ تھاوان۔ یعنی برٛونٛہہ ٲسۍ أسۍ وَنان فلسفس تہٕ مذہبس چھنہٕ پانہٕ ؤنۍ کٕہٕنۍ فرق، کیازِ کہِ أسۍ چھِ وَنان فلسفہٕ چھُ یہِ زاننٕچ کوٗشِش کران کہِ مذہب کیٛاہ گوٚو۔ ہر کانٛہہ مذہب، ہر کانٛہہ دھرم چھُ اَسہِ اَکٲے تعلیٖم دِوان۔ تُہۍ وٕچھِو، یِہُنٛد مُدعا مقصد چھُ اَکوے چیٖز آسان، سُہ گوٚو پَزر، سُہ گوٚو حقیٖقت۔ أسۍ چھِ وَنان، یہِ ہِندُستان چھُ اَکھ باغ اَکھ، یَتھ منٛز مُختٔلِف مذہبَن ہٕنٛدۍ، مُختٔلِف دھرمَن ہٕنٛدۍ، مُختٔلِف زٲژَن ہٕنٛدۍ، مُختٔلِف زبانَن ہٕنٛدۍ لُکھ چھِ بَسان۔ گوٚو، یَتھ ہِندُستانَس منٛز چھِ مُختٔلِف کۄلہٕ الگ الگ طرفو نیران، مگر سارے چھِ سَمان أکسٕے سمندرس منٛز۔ گوٚو، أسۍ تہِ چھِ مُختٔلِف کۄلو منٛز نیٖرِتھ أکِس سمندرس منٛز جمع گژھان، یَتھ أسۍ وَنان چھِ ہِندُستان، یَتھ منٛز ژٕ تہِ چھُکھ، بہٕ تہِ چھُس، پرٛٮ۪تھ کُنہِ دھرمُک نفر چھُ۔ اور تَمہِ ساتہٕ چھِ أسۍ اَکُے۔ تَمہِ وِزِ چھِ أسۍ مذہب یَتھ کُن ترٛٲوِتھ، یعنی مذہبس ہیوٚر کوٗشِش کران مُلکٕچ خدمت کرنٕچ۔ اور یِہوٚے پیغام چھُ ژےٚ تام فلاسفی واتناونٕچ کوٗشِش کران۔ أسۍ چھِ وَنان مذہب کیٛاہ گوٚو؟ أسۍ چھِ وَنان کہِ یہِ ہسا گوٚو دِلُک صاف آسُن، یَتھ منٛز روحٲنی تہٕ اخلٲقی ویلیوز آسان چھِ۔ یعنی مذہب چھُ پیورٹی آف ہارٹ، یعنی یَتھ زَن أسۍ وَنان چھِ دِلُک صاف آسُن، یَتھ منٛز اخلاق تہٕ روحٲنیت چھِ بَسان۔ اخلاق ییٚمِس اِنسانَس آسَن، سُہ چھُنہٕ غلط کران کینٛہہ۔ روحٲنی طور یُس اِنسان آسہِ ہُشیار، سُہ تہِ چھُنہٕ غلط کران کینٛہہ۔ گوٚو، اس لیے چھُ اَسہِ وَنُن کہِ فلسفہٕ یُس چھُ، یہِ چھُے ژےٚ ہیٚچھناوان، یہِ چھُے ژےٚ درس دِوان، یہِ چھُے ژےٚ سبق دِوان کہِ مذہبُک مُدعا کیٛاہ چھُ، مذہب اپناونُک مقصد کیٛاہ چھُ۔ مذہب اپناونُک مقصد چھُنہٕ یُتُے یوت چیٖز کہِ بہٕ تھاوٕ باقٕے کامہِ أتی۔ باقٕے کامہِ مطلب گوٚو، مےٚ چھُ پننہِ مذہبہٕ کھۄتہٕ گۄڈٕنٮ۪تھ تِمن چیٖزن سَنُن، یَتھ منٛز اَسہِ سارنٕے ہُنٛد خٲر آسہِ، یَتھ منٛز اَسہِ سارنٕے ہُنٛد اَمُن تہٕ چین آسہِ۔ کیٛازِ کہِ بہٕ چھُس نہٕ الگ کران مذہب کینٛہہ، بہٕ چھُس بیسِکلی وَنان مذہب ہیٚچھناوان کیٛاہ چھُ۔ بہٕ چھُسو بُنیٲدی طور تۄہہِ فِکرِ تاران مذہب کیٛاہ گوٚو۔ مذہب چھُ ماے، مذہب چھُ لول، مذہب چھُ محبت۔ آ، حقیٖقت چھِ، یِتھ پٲٹھۍ اَسہِ ووٚن، تۄہہِ ہٮ۪کَن مُختٔلِف پَنٕنۍ پَنٕنۍ رایہِ اَتھ مُتعلِق ٲسِتھ۔ کانٛہہ آسہِ خۄدایَس مانان، کانٛہہ آسہِ ایٖشوَرَس مانان، کانٛہہ آسہِ بھگوانَس مانان، کانٛہہ چھِ تِم تہِ یُس نہٕ کٲنٛسہِ مانان تہِ آسہِ نہٕ۔ مگر أسۍ چھِ وَنان کہِ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد درس، پرٛٮ۪تھ کٲنٛسہِ ہُنٛد اعلان تہٕ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز خواہش، پرٛٮ۪تھ کٲنٛسہِ ہُنٛد تمنا چھُ یی کہِ مذہب گژھن ماے تہٕ محبت پھٔہلاوٕنۍ۔ توے چھُ اقبالن ووٚنمُت، "مذہب نہیں سکھاتا آپس میں بیر رکھنا، ہندی ہے ہم وطن ہے ہندوستان ہمارا۔" یعنی تمیُک مطلب گوٚو یہِ چیٖز کہِ کٕہٕنۍ تہِ مذہب چھُنہٕ اکھ أکِس نِش دوٗر کرُن یژھان۔ آ، یہِ ہیٚکہِ ایڈیالجی، یہِ ہیٚکہِ سٲنۍ فطرت، یہِ ہیٚکہِ سٲنۍ خیالات اسہِ اکھ أکِس نِش جُدا کٔرِتھ۔ أسۍ چھِ تنہِ بیوٚن بیوٚن، مگر خوٗن چھُ اسہِ اکُے۔ یہِ گژھِ اسہِ مذہب ہیٚچھناوُن۔ بیٚیہِ چھِ أسۍ ونان فلسفہٕ تہٕ آرٹ، فلسفہٕ تہٕ فن یتھ أسۍ ونان چھِ۔ أسۍ چھِ ونان فلسفہٕ کِس دٲیرس منٛز، دٲیرے کارس منٛز کیٛاہ چھِ اہمیت آرٹس۔ أسۍ چھِ وَنان، آرٹٕے یوت چھُ سُہ چیٖز یُس لافٲنی چھُ۔ لافٲنی آسُن گوٚو یُس نہٕ مَرٲنی چھُ۔ یِتھ پٲٹھۍ مےٚ ٲدۍ ووٚن، پرٛٮ۪تھ کانٛہہ چیٖز یُس زٔمیٖن پٮ۪ٹھ زٮ۪وان چھُ، سُہ چھُ مَران۔ وقتہٕ کِس تقاضس سۭتۍ چھُ ختم گژھان۔ وُنی چھُ آسان وَندٕ، پَتہٕ چھُ آسان بہار۔ یَتھ أسۍ وَنان چھِ، وَندٕ ژَلہِ، شیٖن ڈَلہِ، بیٚیہِ یِیہِ بہار۔ یَتھ جان کیٖٹسن تہِ چھُ ووٚنمُت، A thing of beauty is joy for ever. Art چھُ، فن چھُ بالکل تہٕ بالکل لافٲنی۔ یہِ چھُنہٕ وقتہٕ کِس تقاضس سۭتۍ ختم گژھان کینٛہہ، اَتھ چھُنہٕ زوالٕے۔ تُہۍ وٕچھِو، أسۍ چھِ تِم شخصیات چھِ اَسہِ نِش وٕنہِ تہِ زِندَے، یِمو کُنہِ نتہٕ کُنیُک کردار یَتھ مُلکَس منٛز اپنوومُت چھُ، یِمو پننہِ کردار سۭتۍ أسۍ مُتٲثر کٔرمٕتۍ چھِ۔ فلسفہٕ چھُ ژےٚ ہیٚچھناوان پنُن آرٹ، یعنی پنُن فن، لُکن تام واتناوُن۔ اور یہِ چھُ سٮ۪ٹھاہ اہمیتُک معاملہٕ، کیازِ امہِ ورٲے چھنہٕ سٲنۍ زندگی مکمل کِہیٖنۍ۔ أتھۍ منٛز چھِ یِوان جمالیات، أتھۍ منٛز چھِ یِوان صلاحیتہٕ فنکارن ہٕنٛز۔ یہِ جمالیات کیٛاہ گوٚو؟ یِتھ پٲٹھۍ اَسہِ وَنیو کہِ أسۍ چھِ وَنان، پڑھ پڑھ کے گیا پتھر، لکھ لکھ کے گیا چور، یُس زَن مےٚ ووٚن۔ تُہۍ وٕچھِو آرٹ کیٛاہ چھُ، أمۍ لیکھن وٲلۍ لیوٚکھمُت کیٛاہ چھُ۔ 14 علمن تٲویٖزٕ کرکھ، توتہِ نا واتکھ تور۔ اَمیُک لفظی مطلب چھُ اَسہِ نیران، ییٚمہِ علمہِ سۭتۍ، ییٚمہِ فنہٕ سۭتۍ ژٕ اللہ تعالیٰ، ژٕ بھگوان ایشور پہچٲنِتھ ہیٚکین، سُہ علم چھُ بیکار، سُہ فن چھُ بیکار۔ اس لیے ییٚتٮ۪تھ چھِ أسۍ فلسفہٕ جمالیاتٕچ، خوٗبصوٗرتی ہٕنٛز، تخلیٖقی صلٲحیتن ہٕنٛز کتھ کران، یُس یہِ فن چھُ عطا کران۔ توے ووٚن مےٚ، فن چھُ دُنیاہس پٮ۪ٹھ لازوال، یہِ چھُنہٕ وقتہٕ کِس تقاضہٕ سۭتۍ مران کِہیٖنۍ۔ مگر مرنہٕ کُس چھُس نہٕ دِوان؟ کیازِ کہِ یہِ چھُ فلسفی یا فلاسفی ہٕنٛدِس دٲیرس منٛز یِوان، یُس نہٕ اتھ مرنہٕ چھُ دِوان کِہیٖنۍ۔ اور یہِ چھُ پیٖڑِ در پیٖڑِ برونٛہہ برونٛہہ کُن پکان۔ اتھ چھُنہٕ اتھ منٛز اسہِ شریٖک کٕہٕنۍ روزان۔ آ، أسۍ ہٮ۪کو رٔلِتھ مِلِتھ اتھ پوچھر تہِ دِتھ، یِتھ کٔنۍ وٕنکیٚس دِوان چھِ أسۍ۔ أسۍ چھِ وٕنکیٚس ایک بھارت شریشٹھ بھارتس تحت تۄہہِ سۭتۍ مُخٲطِب، مگر مُدعا تہٕ مقصد چھُ یِہوٚے کہِ پننٮ۪ن پننٮ۪ن علاقٲیی زبانن منٛز واتناوو تۄہہِ تام پنُن یہِ پیغام۔ بیٛاکھ چیٖز کرو أسۍ یتھ پٮ۪ٹھ بحث، اتھ فلاسفی ہٕنٛدِس دٲیرے کارس منٛز کیٛاہ چھُ یِوان۔ اتھ منٛز چھُ یِوان بیٚیہِ فلاسفی اینڈ ہیوٗمن ڈیولپمنٹ، یعنی فلسفہٕ تہٕ انسٲنی ترقی۔ أسۍ چھِ ونان فلسفُک چھُ مقصد خود احساس تہٕ زندگی ہٕنٛدِس معنی کِس بارس منٛز سوالن حل کرنُک، انسٲنی ترقی منٛز بصیرت پیش کران۔ بصیرتُک لفظی مطلب چھُ گاش دِوان اسہِ تِمن أچھن، یِمو أچھن نہٕ یہِ بوزنہٕ چھُ یِوان کِہیٖنۍ۔ انسانس چھِ ترقی کرٕنۍ اور ترقی کرٕنۍ چھُ اُہُنٛد حق۔ یِتھ کٔنۍ أسۍ پرٛٮ۪تھ کُنہِ چیٖزس منٛز وقتہٕ کِس تقاضہٕ سۭتۍ پکان چھِ، أسۍ چھِ ونان، ہے آ، برونٛہہ ہسا چھُ پکُن، کیازِ برونٛہہ پکو نہٕ تہٕ أکسٕے جایہِ تہِ ہٮ۪کو نہٕ روٗزِتھ زِندٕ کینٛہہ۔ ییٚمہِ ساتہٕ اَسہِ وقار ژھارُن چھُ، ییٚمہِ ساتہٕ اَسہِ عزت ژھارُن چھُ، ییٚمہِ ساتہٕ اَسہِ ترقی ژھارٕنۍ چھِ، تَمہِ وِزِ چھُ اَسہِ اِنسانَس جُدوجہد کَرٕنۍ، محنت کَرٕنۍ، أمِس چھِ سوال کَرٕنۍ کھڑا فلسفیَس کہِ سون مُلک تہٕ یہِ سون قوم یا یہِ سون، مطلب، اِنسان سٲنۍ، یِم کِتھ پٲٹھۍ ہٮ۪کَن برونٛٹھ پٔکِتھ تہٕ ترقی ہٕنٛزِ وَتہِ پٮ۪ٹھ سٲری ہٮ۪کَن گامزان گٔژھِتھ۔ تُہۍ وٕچھِو، پرٛٮ۪تھ کٲنٛسہِ ہُنٛد اَتھٕ، چاہے اُستاد چھُ، چاہے فنکار چھُ، چاہے فلسفہٕ دان چھُ، چاہے اقتصٲدی دان چھُ، چاہے سیاست دان چھُ، چاہے ٹیکنالوجسٹ چھُ، یعنی ییٚمِس زَن ٹیکنالوجی ہٕنٛز پتہ چھِ، پرٛٮ۪تھ کانٛہہ چھُ پنُن پنُن یوگدان، یَتھ أسۍ وَنان چھِ کنٹربیوٗشن دِوان تہٕ اِنسٲنی ترقی منٛز سٮ۪ٹھاہ اہم رول پٲدٕ کران۔ مگر أسۍ چھِ أتی یہِ زوٚن تہِ تھاوان کہِ یۄس یہِ اِنسٲنی ترقی چھِ، یہِ گٔژھ نہٕ سانٮ۪ن اخلاقن، سٲنِس پزرس تہٕ حقیٖقتس نۄقصان واتناوُن، کیازِ سون مُدعا تہٕ مقصد چھِ اصل زندگی بسر کرٕنۍ، نہ کہِ سۄ خراب زندگی۔ أسۍ چھِنہٕ یژھان سۄ زندگی، سۄ ترقی، یتھ ترقی منٛز سٲنۍ شفاقت، یتھ ترقی منٛز سٲنۍ سِوِلایزیشن، سون کلچر، سون آرٹ داوس پٮ۪ٹھ لگہِ۔ نہ، أسۍ دِمو گۄڈٕنِچ وٲرۍ، ترقی تہِ کرو أسۍ، أسۍ کرناووکھ یِم چیٖز تہِ ترقی، پنُن کلچر، یتھ أسۍ ونان چھِ ثقافت، یہِ چیٖز تہِ پکناوو أسۍ برونٛہہ، پنٕنۍ زبان تہِ پکناوو أسۍ برونٛہہ۔ توے چھِ أسۍ ونان کہِ انسٲنی ترقی یۄس زن چھِ، ہر کمالے راہ زوالے دیر پاے۔ پرٛٮ۪تھ کُنہِ ترقی چھُ زوال آسان، مگر کینٛہہ ترقی چھِ تِم یِم لازوال چھِ بنان۔ تِم ترقی گٔے تِم یِمن منٛز نہٕ سون اخلاق، سون پزر، سون حقیقت داوس پٮ۪ٹھ لاگنہٕ آسہِ نہٕ یِوان کِہیٖنۍ۔ اس لیے انسٲنی ترقی چھِ جٲیز، ترقی چھِ ضروٗری کرٕنۍ، مگر ہُم چیٖز، ہُم صفات تہٕ ہُم باقی یِم زن اتھ چیٖز جزوی طور ضروٗرت چھِ، تِمن چیٖزن پٮ۪ٹھ چھِ اَسہِ کتھ کرٕنۍ ضروٗری۔ توے چھُ اَسہِ فلسفہٕ ییٚتٮ۪تھ یہِ پیغام دِوان کہِ کۄس ترقی، یہِ چھُ سوال کران، کمِچ ترقی، کۄس ترقی، کِتھ کٔنۍ کرکھ ترقی تہٕ کم چیٖز ہٮ۪کنَے ژےٚ ترقی منٛز مدد کٔرِتھ۔ اور یہِ پیغام یُس زن فلسفہٕ دِوان چھُ اَسہِ ترقی منٛز، اَسہِ چھُنہٕ کانٛہہ چیٖز تہِ اَتٮ۪تھ وَنان کہِ أسۍ ہسا کرہو رُکاوٹ اَتھ منٛز کھڑا۔ پرٛٮ۪تھ کانٛہہ چھُ یژھان ترقی، اور یہِ چھُ انسٲنی حق تہِ، یہِ چھُ اَسہِ پٮ۪ٹھ فرض تہِ۔ فرض چھُ اِن the sense یِتھ کٔنۍ کہِ اَسہِ پزِ ہر وقتہٕ ترقی ہٕنٛدِس سونٛچس تہٕ خیالس منٛز روزُن۔ وۄنۍ کرو أسۍ بیٚیِس أکِس چیٖزس پٮ۪ٹھ کتھ، یُس چیٖز وٕنکیٚس گرٕ گرٕ چھُ یِوان بحث کرنہٕ، یتھ أسۍ ونان چھِ فلاسفی اینڈ ٹیکنالوجی، فلسفہٕ تہٕ ٹیکنالوجی۔ وٕنکیٚس چھِو تُہۍ وٕچھان آرٹیفِشل انٹیلیجنس دور چھُ، مگر اتٮ۪تھ چھُ اَسہِ یہِ وَنُن کہِ ییٚمہِ ساتہٕ ٹیکنالوجی چھِ، اَسہِ چھُ اتھ پوٗرٕ خٲر مقدم کرُن، کیازِ أمۍ بنٲو سٲنۍ زندگی سٮ۪ٹھاہ سہل تہٕ آسان۔ أمۍ کٔر سون طاقت تہِ بچووُن، سون وقت تہِ بچووُن۔ بیٚیہِ چھُ جدیٖد دور یُس زن چھُ، یہِ چھُ اَمہِ کُے دور، اَمے ٹیکنالوجی ہُنٛد دور۔ اَمہِ ورٲے ہٮ۪کو نہٕ أسۍ ترقی کٔرِتھ کِہیٖنۍ۔ أسۍ ہٮ۪کو نہٕ ترقی ہٕنٛزِ وَتہِ پٮ۪ٹھ گامزن سپدِتھ کِہیٖنۍ۔ اس لیے چھُ ضروٗری بنان کہِ أسۍ تھاوون یہِ سۭتۍ، أسۍ پکناوون یہِ پانس سۭتۍ۔ مگر ییٚتٮ۪تھ چھِ مےٚ اکھ کتھ ونٕنۍ۔ مےٚ چھُ ونُن کہِ یُس زن یہِ چیٖز چھُ ٹیکنالوجی، اتھ چھُنہٕ دیُن بننہٕ ماسٹر کینٛہہ، یعنی یہِ گژھِ نہٕ سٲنۍ اُستاد بنٕنۍ کینٛہہ، یہِ گژھِ سون ساتھی بنُن۔ أسۍ چھِ ونان وۄنۍ ہسا کرِ یہِ رِپلیس، یعنی امیُک لفظی مطلب گوٚو یہِ رٹہِ سٲنۍ جاے۔ یہِ ہیٚکہِ نہٕ سٲنۍ جاے رٔٹِتھ۔ تُہۍ مہٕ بامبرِو تتھ مُتعلق کینٛہہ، کیازِ اتھ منٛز چھِنہٕ جذبات، اتھ منٛز چھِنہٕ احساسات۔ یِم احساسات چھِ انسانس منٛز۔ توے ووٚن مےٚ، انسانس پزِ یہِ ٹیکنالوجی پانس سۭتۍ پکناوٕنۍ۔ امیُک غلام بننٕچ کوٗشش چھنہٕ کرٕنۍ کینٛہہ۔ آ، یہِ چھِ سٲتھی بناوُن۔ یہِ ہیٚکہِ اسہِ اصل سۭتۍ بوج بٔنِتھ، بشرطے کہِ أسۍ کرو تمام تِم چیٖزن پٮ۪ٹھ غور و خوض، یِم چیٖز نہٕ اسہِ مادٕ پرست بناون کِہیٖنۍ۔ اسہِ چھُ یِمن چیٖزن نِش دوٗر روزُن۔ مےٚ ووٚن گۄڈٕنیتھ، ترقی چھِ ضروٗری۔ ترقی ورٲے ہیٚکہِ نہٕ کٕہٕنۍ چیٖز روٗزِتھ۔ وٕنکیٚس چھُ پرٛٮ۪تھ کانٛہہ مُلک یژھان أسۍ گٔژھۍ دِن دۄگنی راتھ چۄگنی ترقی کرٕنۍ۔ اور انسان چھُ انفرٲدی طور تہِ یہِ سونٛچان کہِ بہٕ گوٚژھُس دِن دۄگنی راتھ چۄگنی یہِ ترقی کرُن۔ ٹیکنالوجی چھِ اَسہِ اتھ منٛز وتھ ہاوان۔ ٹیکنالوجی سۭتۍ چھِ أسۍ واریاہ برونٛٹھ پکان اور أسۍ چھِنہٕ انکارس اتھ کِہیٖنۍ۔ مگر بہٕ چھُس ونان کہِ بہت اچھی بات ہے، پوٗرٕ اصل کتھ چھِ یہِ کہِ یہِ چھِ اَسہِ بناوٕنۍ سٲتھی، اتھ چھِ کٲم ہیٚنۍ، نہ کہِ امیُک غلام بنُن۔ کیازِ اگرے أسۍ اَمِکۍ غلام بنے، تیٚلہِ ہیٚکہِ یہِ وارٕ وارٕ اَسہِ سونٛچنٕچ تہِ سمجھنٕچ تہٕ بیٚیہِ یۄس زن أسۍ ونان چھِ جذبات، تِم چیٖز دوٗر کٔرِتھ۔ ییٚتٮ۪تھ ونہٕ ہا بہٕ اکھ مثال اکھ۔ أکۍ انگریز رائٹرن، أمۍ چھُ لیوٚکھمُت نوٹس آن انگلش کریکٹر، انگریزن ہٕنٛدِس کردارس پٮ۪ٹھ روشنی۔ سُہ چھُ ونان، دپان چھُ، مےٚ ہسا اوس اکھ ہندوستٲنۍ دوس اکھ، أسۍ ہسا گٔے چکرس سٮ۪ٹھاہ دوٗر، چاہے تۄہہِ چھو پَیی، تَمہِ وقتہٕ ٲس نہٕ ٹیکنالوجی کِہیٖنۍ۔ تَمہِ وقتہٕ ٲسۍ صرف سپدان یہِ چیٖز کہِ گرٕ ٲسۍ چِٹھۍ ہٮ۪کان لیکھِتھ، پیغام سوٗزِتھ کہِ بہٕ ہسا چھُس ٹھیٖک۔ بہرحال، یہِ وَنان، دَپان، یہِ دوس ہسا اوس مےٚ، چوٗنٛکہِ أسۍ ہِندُستٲنۍ چھِ سٲری بَڑٕ جذبٲتی آسان، مگر غلط جذبات چھِنہٕ اَسہِ منٛز کینٛہہ۔ اَسہِ منٛز چھِ محبتٕکۍ جذبات آسان، أسۍ چھِ بَڑٕ ایفیکشنیٹ آسان، اَسہِ چھِ ماے تہٕ محبت اَکھ أکِس سۭتۍ گژھان۔ انگریزن ووٚن، دوٚپُن، ییٚلہِ ہسا اَسہِ نیرنُک وقت آو، أمۍ ہِندُستانٕکۍ دوستن میٲنۍ ہسا ہیوٚت وَدُن۔ بہٕ ہسا گوس بڑٕ پریشان، مےٚ دوٚپ، یہِ کیٛازِ چھُ وَدان؟ بہٕ زِندَے چھُس، بہٕ کیٛاہ موٗدسا؟ أمۍ ووٚن، مےٚ ہسا پھیرِ چون، مےٚ ہسا گوٚو ژےٚ سۭتۍ واریاہ محبت، یِم دۄہ گُزٲرۍ اَسہِ اِکٹھے، کیٛازِ أسۍ چھِ ہِندُستٲنۍ، مےٚ ووٚن کہِ اَسہِ منٛز چھِ آسان بڑٕ پوٚز جذبات۔ تہٕ بہرحال ہُمۍ ووٚن، دوٚپُن، نسا، جذبات نسا پزن نہٕ تہٕ گنڈن تہٕ ٲلوَن ہٕنٛدۍ پٲٹھۍ، یِم عام پٲٹھۍ بازرن منٛز کٕنٕنۍ چھِ آسان، اظہار کرٕنۍ۔ یِم ہسا گژھن بٲتلہِ منٛز بنٛد کرٕنۍ۔ ییٚمہِ وِزِ تۄہہِ جذباتن ہٕنٛز ضروٗرت پیٚیہِ، تَمہِ وِزِ گژھِ اَتھ بٲتلہِ ٹھانٛڈ کھولُن تہٕ پنُن جذبات اظہار کرُن۔ تٔمۍ چھِ تتٮ۪تھ مثال دِژمٕژ ڈالفن فِشہِ ہٕنٛز، کہِ یہِ کِتھ پٲٹھۍ چھِ سمندر منٛزٕ کھسان۔ اگرے یہِ پرٛٮ۪تھ وِزِ روزِ کھسان، پرٛٮ۪تھ دۄہ روزِ کھسان، أہنٛدِس کھسنس روزِ نہٕ سُہ مزٕ کینٛہہ، یُس مزٕ یہِ اتھ سوزان چھُ۔ یہِ چھِ واریاہ کٲلۍ کھسان یا واریاہ، مطلب، واریاہ ٹایم گُزارنہٕ پتہٕ کھسان۔ أسۍ تہِ چھِ بےتاب روزان سمندر بٔٹھِس پٮ۪ٹھ یہِ چیٖز وارنہٕ خٲطرٕ۔ اور یہِ تہِ چھُ پوٚز کہِ یِم زن اسہِ مُشکِلات ترقی منٛز چھِ یِوان، چاہے تعلیٖمی ہٕنٛز منٛز، سیٲسی منٛز، چاہے اقتصٲدی منٛز، تتھ منٛز چھُ سٮ۪ٹھاہ اہم رول کوٚر ادا تتھ منٛز ٹیکنالوجی سانہِ۔ اور ٹیکنالوجی چھِ اپناوٕنۍ، یہِ چھُ ضروٗر اپناوٕنۍ۔ توے چھِ فلسفی تہٕ فلسفہٕ دان پننِس دٲیرٕ کارس منٛز یہِ چیٖز بیان کران تۄہہِ کہِ یہِ اپنٲیِو۔ مگر مےٚ کوٚر بیٚیہِ تہِ گۄڈٕنیتھٕے یہِ چیٖز واضح کہِ یہِ چھِ سٲتھی بناوٕنۍ، ماسٹر چھنہٕ بناوٕنۍ کینٛہہ۔ أسۍ گژھو نہٕ اَمِکۍ غۄلام بنٕنۍ کینٛہہ، یہِ گژھِ بنٕنۍ ساتھی، تیٚلے ہٮ۪کو أسۍ اصل پٲٹھۍ ترقی کٔرِتھ۔ وۄنۍ کرو أسۍ ماحولٕچ کتھ، یعنی أسۍ ونو فلسفہٕ کِس دٲیرٕ کارس منٛز چھُ ماحول تہِ یِوان، یتھ زن أسۍ ونان چھِ فلاسفی اینڈ انویرانمنٹ۔ أسۍ چھِ ونان ماحولیٲتی فلسفہٕ چھُ فطرتس سۭتۍ انسانیت کِس تعلقس تہِ سٲرسٕے متعلق اخلٲقی ذمہٕ دٲرین ہُنٛد، مطلب، ذمہٕ دار روزان۔ کیازِ أسۍ چھِ ونان یتھ ماحولس منٛز أسۍ روزان چھِ، یہِ ماحول گژھِ سٮ۪ٹھاہ صاف تہٕ پاک آسُن، سون اوٚنٛدۍ پوٚت گژھِ سٮ۪ٹھاہ صاف پاک آسُن۔ امیُک اشارٕ کُس چھُے ژےٚ دِوان؟ أسۍ چھِنا ونان پنُن أنٛدۍ پوٚت صاف تھاوُن؟ یہِ پنُن أنٛدۍ پوٚت صاف تھاوُن کیٛاہ چھُ؟ پنُن أنٛدۍ پوٚت صاف تھاوُن چھُ یِہوٚے چیٖز کہِ بہٕ ییٚتہِ روزان چھُس، یتھ مکانس منٛز بہٕ بسان چھُس، یتھ گرس منٛز، یتھ بہٕ گرٕ ونان چھُس، یتھ منٛز مےٚ رشتہٕ چھِ، بہٕ چھُس سٮ۪ٹھاہ کوٗشش کران تتیُک ماحول صاف تھاونُک۔ ماحولس منٛز چھنہٕ جایہِ یوت صاف کرٕنۍ کینٛہہ، ماحولس منٛز چھِ باقٕے چیٖز تہِ یِوان یِم زن اسہِ یہِ تھاوٕنۍ۔ فلاسفی چھِ ژےٚ فکرِ تاران قدرتی مناظرن ہٕنٛز تہٕ ماحولس سۭتۍ کیٛاہ چھُ چٲنۍ وابستگی، ژےٚ کُس رشتہٕ چھُے ماحولس سۭتۍ۔ اس لیے ژےٚ چھُے ماحولیتی طور ذمہ دار بنُن۔ توے چھِ أسۍ کٲشرِس منٛز چھُ اسہِ ساروٕے کھۄتہٕ بوٚڑ بارٕ اکھ صوٗفی بُزرگ، ییٚمِس ونان چھِ حضرت شیخ العالم رحمتہ اللہ علیہ، ییٚمۍ ووٚنمُت چھُ، "ان پوشہِ تیٚلہِ ییٚلہِ ون پوشہِ۔" تمیُک لفظی مطلب گوٚو، ییٚلہِ سٲنۍ جنگل بٔرِتھ آسن، تیٚلے میلہِ اسہِ تازٕ ہوا، تیٚلے بچایہِ اسہِ یُس زن وٕنکیٚس گلوبل وارمنگہِ ہُنٛد نعرٕ چھُ وٕنکیٚس چلان، تیٚلے ہیٚکو أسۍ یِمن چیٖزن نِش پنُن مُلک بچٲیِتھ، سۭتی دُنیاہس تہِ خدمت کٔرِتھ۔ اور بیٛاکھ محاورٕ چھِ أسۍ کٲشِر زبٲنۍ منٛز ونان، "کُلۍ رُیِو تہٕ رۄپیہِ وۄپدٲیِو۔" کُلۍ رُیِو، رۄپیہِ وۄپدٲیِو لفظی مطلب چھُ وۄنۍ کُلۍ رُیِو، یعنی واریاہ کُلۍ رُیِو۔ Plant trees and grow money. کُلۍ رُیِو تہٕ رۄپیہِ وۄپدٲیِو۔ یہِ تہِ، تَمہِ سۭتۍ کیٛاہ گژھِ؟ مےٚ کوٚر ٲدی عرض، ییٚلہِ مےٚ ووٚن، أسۍ چھِ کُلِس تَل بیٚہان، تَتہِ چھُ اَسہِ تازٕ ہوا فراہم سپدان، بیٚیہِ چھُ شہجار محسوٗس گژھان۔ حتیٰ کہِ تَتٮ۪تھ کٔر مےٚ علمٕچ کَتھ، ییٚتٮ۪تھ وَنہٕ بہٕ کُلۍ چہِ فٲیدٕچ کَتھ۔ تُہۍ وٕچھِو فٲیدٕ کوٗتاہ چھُ کُلِس، یہِ کیُتھ تازٕ ہوا چھُ اَسہِ فراہم کران، ماحول صاف کرنس منٛز کوٗتاہ چھُ یہِ کُل رول ادا کران۔ امہِ کُلِچ کہانی چھِ یِتھ پٲٹھۍ سپدان، یہِ چھُے ژےٚ ونان، ژےٚ چھُے مکانہٕ ضوٚرتھ، دپان چھُے ژٹھ میانہِ لنجہِ، ژٹھ میٲنۍ شاٹھ، بناو مکانہٕ۔ ژےٚ چھُے کاکد ضوٚرتھ، دپان چھُے ژٹھ میٲنۍ شاٹھ، بناو کاکد۔ یعنی ژٕ وٕچھ، دُنیٲیی چیٖزن منٛز تہِ چھِ أسۍ یتھ کُلِس استعمال کران۔ اور بیٚیہِ تہِ وٕچھِو تُہۍ، اتھ کۭژاہ خصوٗصیات چھِ۔ سٲنۍ زندگی چھِ منحصر، سانہِ زندگی ہُنٛد دارمدار، سانہِ زندگی ہُنٛد چھُ سورُے حقیٖقتی أتھۍ چیٖزس پٮ۪ٹھ مبنی۔ یوٗتاہ أسۍ ماحولس صاف تھاوو، تیوٗتاہ آسہِ اتھ چیٖزس منٛز صاف۔ یتھ زندگی نہٕ مُصاحبہٕ یی کرنہٕ، سۄ زندگی چھنہٕ زندٕ روزنہٕ خٲطرٕ موافق۔ تُہُنٛد شُکریہ۔ بہٕ چھُس اَکہِ لَٹہِ بیٚیہِ تُہُنٛد شُکریہ تہہِ دِلہٕ سۭتۍ کران کہِ تۄہہِ بوٗزوٕ سون یہِ مضموٗنَس میون ناو اوس فلسفہٕ تہٕ اَمیُک دٲیرہ کار۔ بیٚیہِ چھُس بہٕ تُہُنٛد شُکریہ ادا کران۔